ییٚلہِ رۄب کُنہِ قومس ناراض آسہِ، تتھ آسیا سکوٗن، قرار، آرام، چین؟ یتھ قومس رۄب ناراض گوٚو، اڑٮ۪ن اوٚنُن سہلاب۔ نوح علیہ السلام سٕنٛدِس قومس کیٛاہ آو؟ أڑۍ قوم، أڑۍ اقوام چھِ تِم، یِمن رۄبن عذاب اوٚن بريح صرصر عاتية۔ أڑۍ قوم چھِ تِم، یِمن رۄبن طوٗفان اوٚن۔ أڑۍ قوم چھِ تِم، یِمن رۄبن کنٮ۪ن ہٕنٛز بٲرِش کٔر، تِکیٛازِ تتھ قومس چھُ اللہ سبحانہ و تعالیٰ ناراض۔ اکھ گاڈ چھِ سٲرسٕے تالابس کران خراب۔ ییٚلہِ کُنہِ قومس، کُنہِ محلس، کُنہِ گامس اندر فتن زیادٕ گژھن، اللہ تعالیٰ چھُنہٕ نیکن بچاوان کینٛہہ۔ سُہ چھُنہٕ تَمہِ ساتہٕ وَنان نیکن، "ہے، تُہۍ روٗزِو سا الگ، اَپٲرۍ اَنہٕ نہٕ بہٕ عذاب کینٛہہ"، بلکہِ سُہ چھُ سٲرسٕے محلس اَنان عذاب۔ پنُن رۄب کٔرِوُن رٲضۍ کرنٕچ کوٗشِش۔ رٲضۍ ٲسۍ رۄبس صحابہ کرام، رۄب اوس رٲضۍ صحابہ کرامن رضوان اللہ علیہم اجمعین۔ ابو بکر صدیق یُتھُے غارِ ثورس نزدیٖک ووت، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، آز چھِ ماشاء اللہ لایٹِنگ، آز چھِ لایٹہِ، آز چھِ وَتھ، آز آسَن پٲے تہِ بنٲیِتھ۔ سوال چھُ پیغمبر کریم سُنٛد سفر علیہ الصلوۃ والسلام، سوال چھُ ابو بکر صدیق سُنٛد سفر رضی اللہ عنہ۔ انہِ گٹہِ رٲژ منٛز تہِ تِتھِس تھٔدِس پہاڑس چھِ یِم کھسان چھُپنہٕ خٲطرٕ، ڈر تہِ، خوف تہِ، غٲر گژھِ نہٕ رٹٕنۍ، یِم گژھِ نہٕ اَسہِ نعوذ باللہ نۄقصان واتناوٕنۍ۔ غارِ ثورس اندر ووت ابو بکر صدیق تہِ تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ کیٛاہ کوٚر حض؟ ییٚتیُک حٲج صٲب سون چھُ کھسان غارِ ثور، سُہ چھُ نٮ۪مازِ زٕ رکٲژ پران۔ یہِ سبق اوس، تہِ چھُنہٕ سُہ رٹٲنی۔ ییٚتہِ چھُ حٲج صٲبس باسان غارِ حرا کھسُن گوٚو یی نٮ۪مازِ زٕ رکٲژ پرو۔ غارِ حرا اگر کھسکھ، بہٕ کرے نہٕ منع کینٛہہ۔ اگر ژٕ غارِ حرا کھسکھ، مگر غارِ حراہس پٮ۪ٹھ ؤسِتھ لب عبرت کہِ کتھ جایہِ اوس عبادت کران رۄب سٕنٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیقن ووٚن غارِ ثورس نیٚبرٕ کنہِ پیغمبر کریم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، دۄنوَے چھِنا تھٔکۍمٕتۍ؟ قائد تہِ چھُ سۭتۍ، زیُٹھ تہِ چھُ سۭتۍ، یار تہِ چھُ سۭتۍ۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ روٗزِو نیٚبرٕ کنہِ أکِس مِنٹَس۔ ابو بکر صدیق ژاو غارس منٛز اَمہِ موٗجوٗب کہِ بہٕ دِمہٕ غارس نظر، اَتہِ گوٚژھ نہٕ سُہ چیٖز آسُن یُس تکلیٖف واتنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام یِم تہِ غارِ ثورس منٛز سوراخ وغیرہ، تِم کٔرۍ سٲری بنٛد ابو بکر صدیقن رضی اللہ عنہ۔ اَمہِ پتن صفٲیی وفٲیی کٔرِتھ، اَمہِ پتن کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أنِو حض تشریٖف۔ تھکاوٹ، انتہٲیی تھکان۔ ییٚمہِ ساتن پیغمبر رحمت علیہ الصلوۃ والسلام غارِ ثورس اندر ژاے، سۭتۍ چھُ ابو بکر صدیق رضی اللہ عنہ۔ پنُن سرِ مبارک ترٛوو کۄچھِ اندر ابو بکر صدیقس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ عام نبی کینٛہہ، یہِ چھُ رحمتاً للعالمین علیہ الصلوۃ والسلام۔ یُتھُے آرامِ مبارک آو رسول رحمت علیہ الصلوۃ والسلامن، تھکاوٹ، أکِس سوراخس کُن پیٚیہِ نظر ابو بکر صدیقس کہِ یہِ چھُ روٗدمُت یَلَے۔ اَتھ چھُ ابو بکر صدیق پنُن کھۄر دِوان بٕتھِ۔ کَمہِ موٗجوٗب؟ کَمہِ موٗجوٗب؟ اَپٲرۍ گوٚژھ نہٕ کانٛہہ موٗزی جانور یُن یُس تکلیٖف واتنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ چھُ کۄچھِ منٛز آرام ترٛٲوِتھ۔ ابو بکر صدیقس چھُ اَمہِ سوراخ کِنۍ کُس تام موٗزی جانور یِوان، یہِ چھُ کھۄرس دِوان ٹوٚپھ۔ وۄنۍ ڈالیٛاو کھۄر پنُن ابو بکر صدیق، مگر کۄچھِ منٛز چھُ سرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ برداشت کوٚر ابو بکر صدیقن، ودان چھُ، چشمو کِنۍ ووٚتھ اوٚش۔ یہِ اوٚش چھُ رۄخسارو پٮ۪ٹھ وسان تہٕ پٮ۪وان رۄخسارِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم گٔے بیدار، عرض کوٚرُن، اے ابو بکر، کیٛاہ دٔلیٖل؟ دوٚپنَس، کِہیٖنۍ نہٕ حض یا رسول اللہ صلی اللہ علیہ وسلم، سوراخ اکھ اوس یَلہٕ، مےٚ دِژیٛاو کھۄر اَتھ بٕتھِ، شاید دِژ مےٚ کٔمۍ تام موٗزی جانورن ٹوٚپھ۔ کھۄر کٔمۍ سُنٛد چھُ؟ ابو بکر۔ وٕچھِو عظمت کیٛاہ چھِ۔ ابو بکر صدیق رضی اللہ عنہ۔ نبی رحمت علیہ الصلوۃ والسلام گٔے بیدار۔ اَمہِ پتن ووٚنُکھ ابو بکر صدیقس، تَل سا یہِ کھۄر اَن یُکنُے۔ پنُن لعابِ مبارک کوٚڑ نٮ۪بر رسول رحمت صلی اللہ علیہ وسلمو۔ اَمہِ پتن موٚتھُکھ کھۄرس ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ یِمن آسہِ نہٕ رۄب رٲضۍ تہٕ ژےٚ تہٕ مےٚ چھا؟ یُس پیشن پرِ تہٕ دِگر پری نہٕ، یُس شام پرِ تہٕ خۄفتن پری نہٕ۔ تۄہہِ آسِوٕ سوشل میڈیا تھرو بوٗزمُت، مُمکِن چھُ بوٗزمُت آسہِ یا نہ آسہِ بوٗزمُت، مگر الحمدللہ ییٚمِس رۄب ہدایت کرِ تٔمِس چھُنہٕ گُمراہ کران۔ ٹھیٖک چھُ، اَسہِ چھِ غلطی، اَسہِ چھِ کوتٲہی، أسۍ چھِ اَتٕرۍ زد، أسۍ چھِ خطا کار، أسۍ چھِ گُناہ گار، مگر ییٚلہِ رۄب ہدایت کرِ، تَمہِ پتن کرِ اَسہِ مزید رٕژر تہِ تہٕ خٲرس اُمیدوار رۄبِ ذوالجلال، کرِ نا؟ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: ورضوان من الله أكبر، ذلك هو الفوز العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى. اللهم إنا نسألك الهدى. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام گرامی قدر الاستاذ زبیر یاسین مدنی صاحب حفظہ اللہ، ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد، محترم و مکرم محمد الطاف لون صاحب حفظہ اللہ، صدر حلقہ و صدر یونٹ، دیگر ذمہ داران، محترم و مکرم عزیز بزرگو، سانیو ٹاٹھیو، عزیز تہٕ شفیق نوجوانو، اللہ تعالیٰ شوٗبن تمام قسمٕکۍ حمد و ثنا، تعریفات، تحمیدات، تقدیسات شوٗبان تہٕ زیبان بس وحدہ لا شریکس۔ ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ بنتوٗرچہِ یتھ جامع مسجدِ اندر پانہٕ ؤنۍ اکٹھے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہٕ سون تہِ یتھ مسجد شریفس اندر یِمن انتہٲیی گرمی ہٕنٛدٮ۪ن لحظاتن اندر جمع گژھُن پننہِ دربار قبوٗل۔ درود و سلام، درود و رحمت ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام واتنوو، یِمو یتھ اُمتس تام یہِ دینِ اسلام گاشروو۔ حمد و ثنا تہٕ درود و سلام پتہٕ ذکرِ ہٕنٛز مجلس چھِ یہِ۔ یہِ چھِ بس یاد دہٲنی ہٕنٛز مجلس۔ یہِ تۄہہِ یتھ جایہِ بوٗزِو یا یہِ تُہۍ وۄنۍ بوٗزِو، مےٚ چھُ ییٚمہِ کتھِ ہُنٛد یقیٖن معتم، یِم سٲری فرمان آسن تۄہہِ بوٗزمٕتۍ انشاءاللہ۔ مگر رۄب چھُ فرماوان، "وذکر فإن الذکریٰ تنفع المؤمنین"۔ بہٕ پاوٕ یاد، اور یاد پاوُن، یہِ واتنایہِ مومنیٖنن فٲیدٕ انشاءاللہ۔ اعتراف کوٚر محترم زبیر صٲبن تہِ، تہٕ اعتراف چھُس بہٕ تہِ یِہوٚے کران کہِ یتھ گرمی ہٕنٛدِس موسمس اندر یہِ گرمی ہٕنٛز شدت یۄس تُہۍ برداشت کران چھِو، یہِ گرمی ہٕنٛدِس شدتس اندر یِم لمحات رۄب سٕنٛدِس گرس منٛز گُزارٕنۍ، یہِ چھُ تُہنٛدِس نامۂ اعمالس اندر جمع انشاءاللہ۔ نتہٕ اگر أسۍ پننٮ۪ن گرن منٛز آسو، اڑٮ۪ن آسہِ اے سی چلان، اڑٮ۪ن آسہِ فین چلان، اڑٮ۪ن آسہِ بیٚیہِ کانٛہہ ہوہُک کانٛہہ آلہٕ استعمال کٔرِتھ، تِم آسن سکوٗن سان، تِم آسن آرام سان۔ مگر یتھ مسجد شریفس اندر سون جمع گژھنُے چھُ سانہِ سکوٗنٕچ دلیٖل۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرموکھ، "ما اجتمع قوم فی بیت من بیوت اللہ"، ییٚلہِ کانٛہہ قوم، کانٛہہ جماعت چھِ اللہ تعالیٰ سٕنٛدِس گرس اندر جمع گژھان، "الا نزلت علیہم السکینہ"، اللہ تعالیٰ چھُ تتھ جماعتس سکوٗن کران عطا۔ اللہ تعالیٰ چھُ تتھ جماعتس رحمتٕکۍ فرشتن ہُنٛد گیراو تہِ دِوان۔ أسۍ چھِ یتھ گرمی ہٕنٛدِس موسمس اندر یتھ مسجد شریفس اندر بِہِتھ۔ اللہ تعالیٰ کٔرِن تُہُنٛد بِہُن پننہِ دربار قبوٗل۔ پٔتمہِ لٹہِ ییٚمیُک بالکل اپوزِٹ، مغرب پتن اوس پروگرام، عصر پتن اوس پروگرام کنٹینیو چلان۔ ییٚلہِ أسۍ سیٖلوٗ سوپورس اندر ٲسۍ، مغرب نماز دوران چھُ تیوٗتاہ روٗد لاگان۔ بٕے اوسُس نماز پرناوان۔ نماز پرناونس دوران ییٚتہِ امہِ ٹینٹ پٮ۪ٹھ روٗد پیوٚو، سُہ اوس مےٚ پٮ۪ٹھ پٮ۪وان۔ مگر یوٗتاہ مےٚ تتھ مغرب پرناونس منٛز سکوٗن کوٚر محسوٗس، مےٚ چھُنہٕ کُنہِ ساتہٕ تیُتھ سکوٗن لوٚبمُت کینٛہہ۔ رُدٕ قطرن بامبریووُس نہٕ بہٕ کینٛہہ۔ یِم پنٕنۍ محبیٖن، یِم پنٕنۍ عزیٖز، یِم پنٕنۍ شفیٖق، یِم زن تتُتھ رضاکار ٲسۍ، یِم باقٕے تُہۍ یتھ جایہِ بِہِتھ چھِو، یِمن سۭتۍ چھُ اَسہِ لگاو، تۄہہِ چھُ اَسہِ سۭتۍ لگاو بس اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ مگر ساروی کھۄتہٕ زیادٕ ٹٲٹھۍ چھِ مےٚ گژھان یِم زن ییٚمہِ اجتماعٕکۍ سنٛز کرن وٲلۍ چھِ آسان، یِمن مےٚ نیٚبرٕ کنی وُچھ، تتھ منٛز بُزرگ تہِ میٲنۍ عزیٖز، تِمن چھُ بینر، تِمن چھُ کارڈ لگٲیِتھ، یِم چھِ رضاکار، والنٹیر، یِم چھِ خدمت گُزار، یِم چھِ اللہ تعالیٰ ہن رۄب سُنٛد دیٖن کامیاب بناونہٕ خٲطرٕ منتخب کٔرمٕتۍ۔ مغرب نماز کٔر ادا، محبیٖن آیہِ، محبت کرن وٲلۍ، بہٕ چھُس نہٕ مُریٖدُک لفظ استعمال کران کینٛہہ، نتہٕ یُس مُریٖد چھُ، أمِس تہِ چھِ ونان، یہِ ہسا گوٚو چاہن وول۔ أسۍ چھِ ونان محبیٖن، "قل ان کنتم تحبون اللہ"۔ یِم سٲری پنٕنۍ عزیٖز آیہِ، یِم چھِ پلو وۄتھراونٕچ کوٗشِش کران وغیرہ۔ مےٚ دوٚپُس، "تُہۍ ترٛٲیِو مےٚ جاے یِتھَے پٲٹھۍ۔" مےٚ کوٚر عوامس اندر اعلان، مےٚ ووٚن عوامس، "أسۍ کرو اجتماع مؤخر، روٗد چھُ انتہٲیی تیز تریٖن پٮ۪وان۔" یِم زن ٹینٹ ٲسۍ، ژور ٹینٹ ٲسۍ لٲگِتھ، زٕ ٹینٹ ٲسۍ اَسہِ عام اور زٕ ٹینٹ ٲسۍ تَتہِ غالباً یِمن أسۍ تِم پنڈالا ٹایپ چھِ وَنان۔ تِمن دۄن ٹینٹن منٛز آیہِ ہُم ٹینٹٕکۍ افراد، مگر اکھ فرد، اکھ فرد چھُنہٕ سُہ یُس نہٕ مسجد منٛز، یُس نہٕ مجمس منٛز، یُس نہٕ اجتماعس منٛز تٔتی بیوٗٹھ۔ تَتھ چھُ وجہ۔ تُہۍ چھِو نہٕ یور آمٕتۍ کٲنٛسہِ رٲضۍ کرنہٕ خٲطرٕ کینٛہہ۔ أسۍ چھِ آمٕتۍ یور بس اللہ تعالیٰ سٕنٛز رضا حٲصِل کرنہٕ خٲطرٕ۔ أسۍ چھِ آمٕتۍ رۄب سٕنٛدِ رضامندی خٲطرٕ یور۔ بہٕ کرٕ وٕنکیٚنس یہِ ٲرکھ برداش، یہِ گرمی برداش، تُہۍ کٔرِو یہِ گرمی برداش، یہِ گٔے نہٕ کِہیٖنۍ۔ ییٚلہِ قیامت یی اور آفتاب آسہِ اَسہِ نزدیٖک، تَمہِ ساتہٕ کُس کوٗتاہ برداش کرِ؟ اللہ تعالیٰ کٔرِن وۄنۍ یہِ أسۍ یَتھ جایہِ بوزناوو صحیح، تَتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ اور یہِ سانہِ زیٚوِ منٛز بشریت کہِ اعتبار اَسہِ کینٛہہ خطا گژھِ، تِم نِش دِیِن اللہ تعالیٰ بچنُک توفیٖق۔ یِم مختصر تمہیدی کلمات پتہٕ وٕنکیٚنس چھُ أکِس انسانس پنٕنۍ احوال وٕچھِتھ عجیب محسوس گژھان۔ یِم بہٕ یتھ جایہِ کلام کرٕ، یہِ بہٕ یتھ جایہِ بوزناو، یہِ چھُس بہٕ گۄڈٕ پننِس پانس ونان، امہِ پتن چھُس بہٕ تۄہہِ پننٮ۪ن عزیزن ونان۔ أسۍ چھِ وٕنکیٚنس عجیب سا سُہ ماحول محسوس کران۔ پرٛٮ۪تھ اکھ شخص چھُ پرٛٮ۪تھ طرفہٕ مسلمان مشکلات، پریشٲنی، تکالیف چھُ یہِ برداشت کران۔ پرٛٮ۪تھ اکھ شخص چھُ اسہِ منٛز یژھان کہِ مےٚ گژھِ تکلیف دوٗر گژھٕنۍ۔ پرٛٮ۪تھ اکھ فرد چھُ اسہِ منٛز یژھان کہِ مےٚ گژھِ مصائب دوٗر گژھٕنۍ۔ پرٛٮ۪تھ اکھ فرد چھُ اسہِ منٛز یژھان کہِ مےٚ گژھِ غم دوٗر گژھُن۔ مگر یِم پریشٲنی، یہِ غم، کوٗشِش کرنہٕ باوجوٗد تہِ چھِنہٕ اسہِ پریشٲنی ژلان کینٛہہ۔ وجہ حض تُہۍ سنیمٕتۍ زانٛہہ کیازِ؟ یُس یہِ مُصیبت وٕنکیٚنس یتھ دورس اندر چھُ، یہِ چھُنہٕ أکسٕے جایہِ منجمد کینٛہہ، بلکہِ یہِ مُصیبت چھُ وٕنکیٚنس سانہِ زندگی ہُنٛد حصہٕ بنیومُت۔ اکھ فرد گژھن کھڑا یُس یہِ ونہِ کہِ بہٕ حض چھُس آرام سان زندگی بسر کران، مےٚ نہ حض چھنہٕ کانٛہہ پریشٲنی۔ أڑۍ مسلمان، تِمن چھِ بیمٲری ہٕنٛز پریشٲنی، اللہ تعالیٰ دِیِن تمام بیمارٮ۪ن شفا۔ أڑۍ مسلمان چھِ تِم، تِم چھِ قرضس اندر مبتلا، رب کٔرِن تمامن ہٕنٛدٮ۪ن قرضن نکھٕ ووٚتھ۔ أڑۍ مسلمان یتھ دورس منٛز زیادَے پہم، تِم چھِ کاروبار اعتبار پریشان۔ أڑۍ مسلمان چھِ تِم چھِ دینی اعتبار کہِ اسہِ نہ حض چھُنہٕ دیٖنس مضبوٗطی سان تھپھٕے، تِم چھِ تِم اعتبار پریشان۔ کانٛہہ مسلمان چھُنہٕ وٕنکیٚنس سُہ یُس نہٕ شکایت چھُ کران کہِ بہٕ چھُس پریشان۔ وجہ کیٛاہ چھُ؟ نماز بھی تو آپ پڑھتے ہو، ژٕ چھُکھ نماز یِوان، ژٕ چھُکھ خۄفتن مغرب سورُے کینٛہہ نماز چھُکھ پران پانٛژن ٹایمن، پریشٲنی کیٛازِ چھَنہٕ ژلان؟ سانہِ عبادتہٕ چھِ وٕنکیٚنس تِم، واللہ اگر عبادتن منٛز تہِ چھُ دِلٕے لگان، عبادتن منٛز تہِ چھُنہٕ دِلٕے لگان۔ مےٚ چھُ باسان کہِ أسۍ چھِ دۄہ کھۄتہٕ دۄہ پریشٲنین، مُصیبتن، غریبی، محتاجی اندر مبتلا گژھان۔ اکھ وجہ یُس مےٚ پٔتمِس جمعس منٛز تہِ ذِکِر کوٚر، مےٚ چھُ اکھ وجہ گژھان نظرِ۔ اکھ وجہ چھُ مےٚ باسان کہِ أسۍ کیٛازِ چھِنہٕ مصائبو منٛز نیران۔ سُہ وجہ چھُ مےٚ باسان کہِ اسہِ چھُ اللہ سبحانہ و تعالیٰ ناراض۔ اسہِ چھُ رب روٗشمُت۔ رب چھُ رٲضۍ کرنٕچ کوٗشِش کران۔ یِم لمحات تُہۍ وٕنکیٚنس گُزاران چھِو، یِم لمحات سٲنۍ چھُ رب ذوالجلال عرشہِ پٮ۪ٹھ وٕچھان۔ سُہ آسہِ وٕنکیٚنس مقربیٖنن اندر سون تذکرٕ کران کہِ یہِ چھِ میانٮ۪ن بندن منٛز سُہ جماعت یۄس مغرب نماز ادا کٔرِتھ تہِ چھُ خۄفتنس پیاران کتہِ؟ مسجد شریفسٕے منٛز۔ تِمن افرادن بوزنو بشارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے اللہ تعالیٰ ہن تِمن پیغام سوٗز، تِمن افرادن، تِمن مومنیٖنن متعلق، یِم مغرب پتہٕ خۄفتنس تام چھِ مسجد منٛزے بیٚہوان، نبی رحمت علیہ الصلوۃ والسلام آیہِ پننہِ حُجرٕ پٮ۪ٹھ دوان دوان مسجد منٛز واپس۔ راوی کران بیان، دپان لباس مبارک تہِ اوس ہٹیومُت۔ امہِ پتہٕ بوزنووُکھ بشارت تِمن افرادن یِم زن مساجدن منٛز بِہِتھ چھِ آسان۔ اللہ تعالیٰ کٔرِن سون بِہُن پننہِ دربار قبوٗل۔ لہذا ضروٗرت چھِ میانیو عزیٖزو، أسۍ یِمو وٕنکیٚنس رٔٹمٕتۍ چھِ، أسۍ یِمو پریشٲنیو رٔٹمٕتۍ چھِ، اتھ چھُ وٲحد حل اکھ، پنُن رب کٔرِوُن تُہۍ رٲضۍ۔ وۄنۍ گیُنٛد اسہِ کٲفی، وۄنۍ گیُنٛد اسہِ کٲفی، لہو لعب تہِ گوٚو کٲفی، چکر تہِ گٔے کٲفی، پکنک تہِ گٔے کٲفی، سورُے دُنیاہس منٛز یوٚت اسہِ گژھُن اوس سُہ گوٚو وۄنۍ کٲفی۔ وۄنۍ یہِ ژٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز اکہِ لٹہِ منٛگ رۄبس دُعا، سمندر کِس پٔژھِس برابر اگر ژےٚ خطا آسنَے، اگر ژےٚ گُناہ آسنَے، تِمن سارنٕے گُناہن کٔرِتھ درگُزر ذاتِ ذوالجلال حضرت اللہ جل جلالہ۔ تَلہٕ حض اکھ فرد گژھن کھڑا یتھ پوٗرٕ مجمس منٛز، دٔپِن مےٚ چھُنہٕ کٕہٕنۍ کوتٲہی۔ اکھ فرد گژھن کھڑا۔ مےٚ ہیوٚک نہٕ خطبہ جمعہس منٛز ؤنتھٕے، تُہۍ گٔژھِو کھڑا۔ یتھ اجتماعس منٛز چھُسو بہٕ تۄہہِ ونان، اکھ فرد گٔژھِن کھڑا یُس یہِ ونہِ کہِ مےٚ نہ حض چھُنہٕ کٕہٕنۍ تہِ کوتٲہی، نہ اپُز، نہ غلط، نہ میانہِ چشمہٕ غلط، نہ میون بوزُن غلط، نہ میون حقوٗق بیٚیہِ سُنٛد کھیوٚن غلط۔ اکھ فرد گٔژھِن کھڑا۔ کُنہِ نتہٕ کُنہِ اعتبار چھِ أسۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر کمزور۔ تُہۍ چھِو حض اعتراف کران؟ یُس پننٮ۪ن غلطین ہُنٛد اعتراف کرِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز، امہِ پتن کرِ مصمم ارادٕ کہِ وۄنۍ کرٕ نہٕ بہٕ یہِ آیندٕ دُبارٕ غلطی کینٛہہ۔ اللہ تعالیٰ چھُ تٔمۍ سُنٛدُے یہِ منٛگُن، تٔمۍ سُنٛدُے توبہٕ چھُ اللہ سبحانہ و تعالیٰ قبوٗل کران۔ رب کٔرِن سون منٛگُن تہِ پننہِ دربار قبوٗل۔ لہذا ضروٗرت چھُ کہِ أسۍ کرون وٕنکیٚنس رۄب رٲضۍ، انشاءاللہ یِمن کینٛژن لمحاتن منٛز اللہ تعالیٰ کرِ مُسلمانن کامیاب۔ گۄڈٕنیُک چیٖز کہِ رۄب کٕمو چیٖزو سۭتۍ گژھِ اَسہِ رٲضۍ تہٕ کیٛازِ چھُ ضروٗری اَسہِ پنُن وحدہ لا شریٖک تہٕ معبوٗدِ برحق رٲضۍ کرُن؟ اَمیُک جواب چھُ یہِ، ییٚلہِ کُنہِ قومس چھُ رۄب ناراض گژھان، نہ چھِ تِم قومٕچ نٮ۪ماز قبوٗل، نہ چھِ زکوٰۃ قبوٗل، نہ چھِ صدقات و خیرات قبوٗل، نہ چھُ روزے قبوٗل تہٕ نہ چھُ حجی قبوٗل۔ بہٕ چھُس نٮ۪ماز پران اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، لیکن جب رب ہی مجھ سے ناراض ہے تو فٲیدٕ کیٛاہ چھُ مےٚ نٮ۪مازِ؟ بہٕ چھُس زکوٰۃ دِوان مُسلمانس ہاونہٕ خٲطرٕ نہٕ کینٛہہ، رۄب سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ مےٚ رۄبٕے چھُ ناراض تہٕ مےٚ کیٛاہ فٲیدٕ چھُ یہِ زکوٰۃ دِوان؟ بہٕ چھُس حج کران اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ مےٚ رۄبٕے ناراض اوس، اگر بہٕ مکس منٛز تہِ اژٕ اندر، تتہِ تہِ کرِ نہٕ مےٚ اللہ تعالیٰ یہِ عبادت قبوٗل کینٛہہ۔ خانہ کعبہٕ کۭتیاہ آسن گٔمٕتۍ، دعا کرٕ بہٕ رۄبس یتھ سٲرسٕے جماعتس واتنٲیِن رۄبِ ذوالجلال۔ سارنٕے چھا شوق انشاءاللہ؟ سارنٕے چھُ شوق کہِ أسۍ گژھو مکۃ المکرمہ عمرہ کرنہٕ خٲطرٕ، حج کرنہٕ خٲطرٕ۔ یتھ سٲرسٕے جماعتس گٔژھِن مہربان رۄبِ کائنات۔ ییٚمہِ ساتن مسجد حرامس منٛز أژِو یا تُہۍ مسجد نبویس منٛز أژِو، گۄڈٕ کُس کھۄر چھُ ژانُن؟ کُس حظ؟ دٔچھُن کھۄر۔ پتہٕ کُس دعا چھُو تُہۍ پران؟ بسم اللہ والصلاة والسلام علی رسول اللہ، اللہم افتح لی ابواب رحمتک۔ مسجد حرامس منٛز چھنہٕ یہِ دعا منٛگنٕچ اصل، اگر وٕچھو أسۍ تیٚلہِ چھُنہٕ ضوٚرتھٕے۔ کیٛازِ؟ یِم تہِ برکات چھِ تِم چھِ کتہِ؟ تِم چھِ مسجد حرامس منٛز، خانہ کعبس منٛز۔ زمزم تہِ تٔتی، مقام ابراہیم تہِ تٔتی، خانہ کعبہ تہِ تٔتی، صفا مروہ تہِ تٔتی۔ یِم شعائر الاسلام چھِ تِم چھِ سٲری تٔتھۍ۔ مگر تِم باوجوٗد تہِ چھُ مُسلمانن یہِ حُکُم، ییٚلہِ مسجدِ منٛز اژکھ، دٔچھُن کھۄر ژٲنِتھ پٔرۍزِ، اللہم افتح لی ابواب رحمتک۔ رۄبا، میانہِ خٲطرٕ کھول رحمتٕکۍ دروازٕ۔ شارحیٖنو لیوٚکھ، دوٚپُکھ، اَمہِ سۭتۍ چھُ فِکرِ تران، اگر خانہ کعبس منٛز أژِتھ تہِ رۄب ویٚژھی نہٕ ژےٚ ہدایت، خانہ کعبس منٛز أژِتھ تہِ رۄب دی نہٕ ژےٚ رحمت، ژٕ گژھکھ پننہِ جایہِ یاد تھاوُن، اگر بہٕ خانہ کعبس منٛز اژٕ تہِ، مےٚ کرِ نہٕ توتہِ کامیاب رۄبِ ذوالجلال۔ تِکیٛازِ ژےٚ چھُے تتہِ تہِ منٛگُن، اللہم افتح لی ابواب رحمتک۔ کانٛہہ عبادتٕے چھِنہٕ اَسہِ قبوٗل اگر اَسہِ رۄب ناراض آسہِ۔ رۄب کروُن رٲضۍ انشاءاللہ۔ منٛگوس، زارٕ پارٕ کروس۔ اور بیٚیہِ یِمن اسلافن ہٕنٛز زندگی تُہۍ بوزان ٲسِو، اسلافن ہٕنٛز زندگی پٔرۍزیو انشاءاللہ۔ چھِنہ میٲنۍ یِم عزیٖز، ماشاءاللہ، یِم چھِ سٲری ایجوکیٹڈ، یِم چھِ سٲری ڈاکٹر تہِ، انجینئر تہِ، فلاسفر تہِ، IAS، KAS، یِمو پوٚر سورُے۔ بہٕ دِمکھ اکھ اقتراح، اکھ راے دِمکھ بہٕ۔ ییٚلہِ تۄہہِ یوٗت علم پوٚرُو، تتہِ پٔرۍزیو سیرت مصطفیٰ تہِ صلی اللہ علیہ وسلم، تتہِ پٔرۍزیو سیرت الصحابہ تہِ رضوان اللہ علیہم اجمعین۔ پروا انشاءاللہ۔ نمبر 2، رۄب کیٛازِ چھُ اَسہِ رٲضۍ کرُن؟ ییٚلہِ رۄب کُنہِ قومس ناراض آسہِ، تتھ آسیا سکوٗن، قرار، آرام، چین؟ یتھ قومس رۄب ناراض گوٚو، اڑٮ۪ن اوٚنُن سہلاب۔ نوح علیہ السلام سٕنٛدِس قومس کیٛاہ آو؟ أڑۍ قوم، أڑۍ اقوام چھِ تِم، یِمن رۄبن عذاب اوٚن بريح صرصر عاتية۔ أڑۍ قوم چھِ تِم، یِمن رۄبن طوٗفان اوٚن۔ أڑۍ قوم چھِ تِم، یِمن رۄبن کنٮ۪ن ہٕنٛز بٲرِش کٔر۔ تِکیٛازِ تتھ قومس چھُ اللہ سبحانہ و تعالیٰ ناراض۔ اکھ گاڈ چھِ سٲرسٕے تالابس کران خراب۔ ییٚلہِ کُنہِ قومس، کُنہِ محلس، کُنہِ گامس اندر فتن زیادٕ گژھن، اللہ تعالیٰ چھُنہٕ نیکن بچاوان کینٛہہ۔ سُہ چھُنہٕ تَمہِ ساتہٕ وَنان نیکَن، "ہے، تُہۍ روٗزِو سا الگ، اَپٲرۍ اَنہٕ نہٕ بہٕ عذاب کینٛہہ"، بلکہِ سُہ چھُ سٲرسٕے محلَس اَنان عذاب۔ پَنُن رۄب کٔرِوُن رٲضۍ کرنٕچ کوٗشِش۔ رٲضۍ ٲسۍ رۄبَس صحابہ کرام، رۄب اوس رٲضۍ صحابہ کرامن رضوان اللہ علیہم اجمعین۔ اگر یتھ جماعتس وننہٕ آو کہِ یتھ جماعتس دِمو سارنٕے جنت، تُہۍ کیٛاہ حظ پٔرِو اورٕ؟ شاباش۔ الحمد۔ بیٚیہِ چھا ضروٗرت کینٛہہ؟ جماعت آیہِ جنتس، یۄس جماعت جنتس اندر اژِ، تتھ جماعتس فرمایہِ وحدہ لا شریک۔ تتھ جماعتس فرمایہِ وحدہ لا شریک۔ ابو سعید الخدری چھُ روایت کران رضی اللہ عنہ کہ رسول اللہ صلی اللہ علیہ وسلم فرمو، ان اللہ یقول لأہل الجنہ، اللہ تعالیٰ فرمایہِ جنتین، یا اہل الجنہ، اے جنتس اندر روزن والیو۔ جنتی دِن جواب، لبیک یا اللہ، وسعديك، یا اللہ، أسۍ حض چھِ حٲضِر، اے اللہ۔ رۄب فرمایکھ، هل رضيتم؟ تُہۍ چھِو حض رٲضۍ؟ جنتی کیٛاہ ونان؟ جنتی کیٛاہ ونان؟ أسۍ حض چھِ رٲضۍ۔ جنتی دِن جواب، نبی رحمت صلی اللہ علیہ وسلم فرمووُکھ، جنتی دِن جواب، وما لنا لا نرضى۔ اسہِ کیٛاہ حض گوٚو کہِ أسۍ کرو نہٕ رضامندی ہُنٛد اظہار؟ أسۍ حض چھِ رٲضۍ۔ اللہ تعالیٰ فرمایہِ جنتین، وقد اعطيتنا، صحابہ کرام چھِ یِم زن جنتس اندر اژن، تِم ونن رۄبس، وقد اعطيتنا ما لم تعط احدا من خلقك، ژےٚ دیُتُتھ اسہِ سُہ چیٖز یُس نہٕ ژےٚ پننٮ۪ن مخلوٗقن منٛز بیٚیہِ کٲنٛسہِ دیُتُتھ۔ سُہ کیٛاہ چھُ سُہ چیٖز؟ جنت۔ اللہ سبحانہ و تعالیٰ فرمایہِ، کیٛاہ بہٕ ما دِمو تۄہہِ امہِ کھۄتن تہِ افضل چیٖز؟ یا سبحان اللہ، بہٕ ما دِمو تۄہہِ امہِ کھۄتن تہِ افضل چیٖز؟ بہٕ چھُس پنُن پان قٲبِل بناوان جنت خٲطرٕ، مگر جنت کھۄتن تہِ دی افضل رب ذوالجلال جنتین۔ تۄہہِ چھا خبر سُہ کیٛاہ چھُ؟ تۄہہِ چھا خبر سُہ کیٛاہ چھُ؟ ہاں، اللہ سبحانہ و تعالیٰ فرمایہِ یِمن جنتین، کیٛاہ بہٕ ما دِمو تۄہہِ امہِ کھۄتن تہِ افضل؟ صحابہ کرام جنتی دِن جواب، اے و رب، اہن حض اے اللہ، کیٛاہ چھُ امہِ کھۄتن افضل؟ اللہ سبحانہ و تعالیٰ فرمایہِ، احل علیکم رضوانی، از چھُسو بہٕ تۄہہِ تمام جنتین رٲضۍ، أزکہِ بعد گژھو نہٕ بہٕ تۄہہِ زٕہٕنۍ تہِ ناراض۔ یہِ چھُ جنت کھۄتن افضل۔ رۄب کٔرِوُن رٲضۍ کرنٕچ کوٗشِش۔ یِہوٚے رٲضۍ گوٚو رۄب حضرت ابو بکر صدیقس تہِ رضی اللہ عنہ۔ کیٛازِ گوٚوس؟ ماشاء اللہ، مسجد چھِ تیار بۄن تورِس منٛز، جامع اہل حدیث وغیرہ، تحصیل اسلام آبادس اندر چھِ مسجد چھِ تعمیٖر۔ أسۍ آے اور، اَسہِ چھُ ممبر تہِ بنٲیِتھ، مایِک سسٹم سورُے چھُ، عوام تہِ چھُ بِہِتھ۔ مگر سوال چھُ، یِمو یہِ مسجد تعمیٖر کٔر، تِمن کوٗتاہ اجر چھُ؟ تِمن کوٗتاہ اجر چھُ؟ یہِ دیٖن واتناونس منٛز چھِ ساروی کھۄتہٕ ژٔر محنت کٔرمٕژ حضرت ابو بکر صدیقن رضی اللہ عنہ۔ کیٛازِ آسہِ نہٕ أمِس رۄب رٲضۍ؟ کیٛازِ دِیہِ نہٕ أمِس رۄبِ کائنات جنت؟ ابو بکر صدیق گوٚو نا سُے صحابی، ییٚمِس صحابیس متعلق نبی رحمتو فرمو صلی اللہ علیہ وسلم، اگر بہٕ پنُن کانٛہہ یار بناوہن، بہٕ کُس بناوہن؟ ابو بکر صدیق رضی اللہ عنہ۔ ابو بکر صدیقن ییٚمہِ ساتن اسلام قبول کوٚر، یہِ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض کوٚر اسلام قبول، لیکن میں اب خاموش رہنے والا نہیں۔ بہٕ روزٕ نہٕ وۄنۍ خاموش کینٛہہ، بہٕ گژھٕ خانہ کعبس منٛز، بہٕ کرٕ علی الاعلان ییٚمہِ چیٖزُک دعویٰ تہٕ تذکر تہِ، مےٚ کوٚر اسلام قبول، لا الہ الا اللہ محمد رسول اللہ۔ نبی رحمت علیہ الصلوۃ والسلام چھِ حکیٖم تہٕ دانا۔ نبی رحمتو فرمو صلی اللہ علیہ وسلمو ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرموس، اے ابو بکر، انہا قلیل، وُنہِ چھُے نہٕ ژےٚ یِتھ پٲٹھۍ بُلند آوازِ سان دعویٰ کرُن کینٛہہ۔ یُس داعی آسہِ، خۄطبہٕ پٮ۪ٹھ کھسن وول آسہِ، أمِس گژھِ ساروی کھۄتہٕ زیادٕ حکمت آسُن۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم أمِس، ہے نہ، ژٕ کٔرۍزٮ۪ن بڑِ اعلان کینٛہہ، تِکیٛازِ أسۍ چھِ وُنہِ واریاہ کم۔ تاریخ نگارو لیوٚکھ ٹوٹل ٲسۍ 38 صحابی۔ ییٚمہِ ساتن پننہِ کلمُک اعلان تہٕ پننہِ اسلامُک اعلان کوٚر ابو بکر صدیق رضی اللہ عنہ۔ ژورن کوٗنن منٛز چھِ خانہ کعبس اندر، ژورن کوٗنن منٛز چھِ ژور محل بِہِتھ، ژور قبیٖل۔ ابو بکر صدیق تہِ آو، یہِ بیوٗٹھ پننِس قبیٖلس سۭتۍ۔ بنو تمیم، یہِ بیوٗٹھ تِمنٕے سۭتۍ۔ یُتھُے ابو بکر صدیق کھڑا گوٚو، یہِ چھُ پران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ ابو بکر صدیق چھُ اتھ محلس، پننٮ۪ن ہمساین، پننٮ۪ن قرابت دارن، پننٮ۪ن رشتہٕ دارن لتن تل۔ أمِس چھِ لایان، لایان، لایان۔ اورٕ آو شخص اکھ، یہِ چھُ یِمن محل والٮ۪ن کران دوٗر، یہِ چھُ یِمن دوٗر کران۔ کھڑا کوٚرُکھ بیٚیہِ کُس؟ ظٲہری طور باسیٛاو یہِ شخص ما بچایہِ ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ منظر چھُ وٕچھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ منظر چھُ وٕچھان پیغمبر کریم علیہ الصلوۃ والسلام۔ ییٚمہِ ساتن أمۍ افرادن، ییٚمہِ ساتن أمۍ فردن یِم الگ الگ کٔڑۍ نٮ۪بر، ہے تَل سا جاے ترٛٲیِو تُہۍ۔ اَمہِ پتن چھُ یہِ پنُن بوٗٹھ کڑان نٮ۪بر۔ تتھ بوٗٹس چھِ آسان ٹیبہٕ کٔڑِتھ۔ ٹیبہٕ کڑنہٕ سۭتۍ سُہ بوٗٹھ آسان انتہٲیی ہارڈ گوٚمُت، سخت گوٚمُت۔ تمہِ بوٗٹہٕ سۭتۍ چھُ یہِ ابو بکر صدیقس چپاتھ تراوان رضی اللہ عنہ۔ یہِ چھُ صحابہ کرام، یِمن اوس رۄب رٲضۍ۔ ژےٚ تہٕ مےٚ کیٛاہ کوٚر حض؟ ژےٚ تہٕ مےٚ کُس وفا کوٚر دیٖنس؟ ژےٚ تہٕ مےٚ کُس وفا کوٚر اسلامس؟ ژےٚ تہٕ مےٚ کۄس وفادٲری ہٲو دیٖنہٕ کہِ تٔنۍ؟ یہِ گوٚو ابو بکر صدیق، سُے یارِ غار۔ غارِ ثورس منٛز کُس حض اوس سۭتۍ؟ شاباش۔ ابو بکر صدیق رضی اللہ عنہ۔ ابو بکر صدیق یُتھُے غارِ ثورس نزدیٖک ووت، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، آز چھِ ماشاء اللہ لایٹِنگ، آز چھِ لایٹہِ، آز چھِ وَتھ، آز آسَن پٲے تہِ بنٲیِتھ۔ سوال چھُ پیغمبر کریم سُنٛد سفر علیہ الصلوۃ والسلام۔ سوال چھُ ابو بکر صدیق سُنٛد سفر رضی اللہ عنہ۔ انہِ گٹہِ رٲژ منٛز تہِ تِتھِس تھدِس پہاڑس چھِ یِم کھسان چھُپنہٕ خٲطرٕ، ڈر تہِ، خوف تہِ، غٲر گژھِ نہٕ رٹٕنۍ، یِم گژھِ نہٕ اسہِ نعوذ باللہ نۄقصان واتناوٕنۍ۔ غارِ ثورس اندر ووت ابو بکر صدیق تہِ تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ کیٛاہ کوٚر حض؟ ییٚتیُک حٲج صٲب سون چھُ کھسان غارِ ثور، سُہ چھُ نٮ۪مازِ زٕ رکٲژ پران۔ یہِ سبق اوس، تہِ چھُنہٕ سُہ رٹٲنی۔ ییٚتہِ چھُ حٲج صٲبس باسان غارِ حرا کھسُن گوٚو یی نٮ۪مازِ زٕ رکٲژ پرو۔ غارِ حرا اگر کھسکھ، بہٕ کرے نہٕ منع کینٛہہ۔ اگر ژٕ غارِ حرا کھسکھ، مگر غارِ حراہس پٮ۪ٹھ ؤسِتھ لب عبرت کہِ کتھ جایہِ اوس عبادت کران رۄب سٕنٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیقن ووٚن غارِ ثورس نیٚبرٕ کنہِ پیغمبر کریم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم۔ دۄنوَے چھِنا تھٔکۍمٕتۍ؟ قائد تہِ چھُ سۭتۍ، زیُٹھ تہِ چھُ سۭتۍ، یار تہِ چھُ سۭتۍ۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ روٗزِو نیٚبرٕ کنہِ أکِس مِنٹَس۔ ابو بکر صدیق ژاو غارس منٛز اَمہِ موٗجوٗب کہِ بہٕ دِمہٕ غارس نظر، اَتہِ گوٚژھ نہٕ سُہ چیٖز آسُن یُس تکلیٖف واتنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام یِم تہِ غارِ ثورس منٛز سوراخ وغیرہ، تِم کٔرۍ سٲری بنٛد ابو بکر صدیقن رضی اللہ عنہ۔ اَمہِ پتن صفٲیی وفٲیی کٔرِتھ، اَمہِ پتن کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أنِو حض تشریٖف۔ تھکاوٹ، انتہٲیی تھکان۔ ییٚمہِ ساتن پیغمبر رحمت علیہ الصلوۃ والسلام غارِ ثورس اندر ژاے، سۭتۍ چھُ ابو بکر صدیق رضی اللہ عنہ۔ پنُن سرِ مبارک ترٛوو کۄچھِ اندر ابو بکر صدیقس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ عام نبی کینٛہہ، یہِ چھُ رحمتاً للعالمین علیہ الصلوۃ والسلام۔ یُتھُے آرامِ مبارک آو رسول رحمت علیہ الصلوۃ والسلامن، تھکاوٹ، أکِس سوراخس کُن پیٚیہِ نظر ابو بکر صدیقس کہِ یہِ چھُ روٗدمُت یَلَے۔ اَتھ چھُ ابو بکر صدیق پنُن کھۄر دِوان بٕتھِ۔ کَمہِ موٗجوٗب؟ کَمہِ موٗجوٗب؟ اَپٲرۍ گوٚژھ نہٕ کانٛہہ موٗزی جانور یُن یُس تکلیٖف واتنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ چھُ کۄچھِ منٛز آرام ترٛٲوِتھ۔ ابو بکر صدیقس چھُ اَمہِ سوراخ کِنۍ کُس تام موٗزی جانور یِوان، یہِ چھُ کھۄرس دِوان ٹوٚپھ۔ وۄنۍ ڈالیٛاو کھۄر پنُن ابو بکر صدیق، مگر کۄچھِ منٛز چھُ سرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ برداشت کوٚر ابو بکر صدیقن۔ ودان چھُ، چشمو کِنۍ ووٚتھ اوٚش۔ یہِ اوٚش چھُ رۄخسارو پٮ۪ٹھ وسان تہٕ پٮ۪وان رۄخسارِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم گٔے بیدار۔ عرض کوٚرُن، اے ابو بکر، کیٛاہ دٔلیٖل؟ دوٚپنَس، کِہیٖنۍ نہٕ حض یا رسول اللہ صلی اللہ علیہ وسلم، سوراخ اکھ اوس یَلہٕ، مےٚ دِژیٛاو کھۄر اَتھ بٕتھِ، شاید دِژ مےٚ کٔمۍ تام موٗزی جانورن ٹوٚپھ۔ کھۄر کٔمۍ سُنٛد چھُ؟ ابو بکر۔ وٕچھِو عظمت کیٛاہ چھِ۔ ابو بکر صدیق رضی اللہ عنہ۔ نبی رحمت علیہ الصلوۃ والسلام گٔے بیدار۔ اَمہِ پتن ووٚنُکھ ابو بکر صدیقس، تَل سا یہِ کھۄر اَن یُکنُے۔ پنُن لعابِ مبارک کوٚڑ نٮ۪بر رسول رحمت صلی اللہ علیہ وسلمو۔ اَمہِ پتن موٚتھُکھ کھۄرس ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ یِمن آسہِ نہٕ رۄب رٲضۍ تہٕ ژےٚ تہٕ مےٚ چھا؟ یُس پیشن پرِ تہٕ دِگر پری نہٕ، یُس شام پرِ تہٕ خۄفتن پری نہٕ۔ تۄہہِ آسِوٕ سوشل میڈیا تھرٛوٗ بوٗزمُت، مُمکِن چھُ بوٗزمُت آسہِ یا نہ آسہِ ہا بوٗزمُت، مگر الحمدللہ ییٚمِس رۄب ہدایت کرِ تٔمِس چھُنہٕ گُمراہ کران۔ ٹھیٖک چھُ، اَسہِ چھِ غلطی، اَسہِ چھِ کوتٲہی، أسۍ چھِ اَتٕرۍ زد، أسۍ چھِ خطا کار، أسۍ چھِ گُناہ گار، مگر ییٚلہِ رۄب ہدایت کرِ، تَمہِ پتن کرِ اَسہِ مزید رٕژر تہِ تہٕ خٲرس اُمیدوار رۄبِ ذوالجلال، کرِ نا؟ مےٚ ووٚن پٔتمہِ لٹہِ تہِ، ییٚتہِ چھُ شخص جمعہ پران، پتہٕ چھا سُہ دِگرس آسان ییٚتہِ؟ یہِ چھُنہ جامع، ییٚتہِ چھا جمعہ پران حض؟ ییٚتہِ چھُ جمعہ پران، جامع مسجد منٛز آسہِ جمعہ دۄہ آسان بھیٖڑ، پتہٕ کوٚت چھِ عصرٕ وِزِ یِم میٲنۍ عزیٖز گژھان؟ یِم کتہِ دِگرس آسان؟ یِم کتہِ چھِ پیشنس آسان؟ پٔتمہِ لٹہِ آو فرد اکھ اور أمۍ ووٚن مےٚ، نبی صلی اللہ علیہ وسلم فرمو حدیث، دوٚپُکھ، یُس ترٛےٚ جمعہ لگاتار ترٛایہِ، اللہ تعالیٰ چھُ تٔمِس غفلتٕچ مۄہر پتہٕ ترٛاوان دِلس، سُہ چھُنہٕ پتہٕ تَمہِ برونٛٹھ پکان۔ کٔژ جمعہ؟ یہِ عزیٖز چھُ ونان، دَپان، مولوی صٲب، مےٚ گٔے 38 جمعہ پرنسٕے۔ 38 جمعہ۔ نام تو مسلم ہے، وہ کوئی غیر نہیں تھا، یہِ اوس مُسلمان، مگر وۄنۍ چھُ أمِس پننٮ۪ن غلطین ہُنٛد احساس۔ دَپان، یِم 38 جمعہ مےٚ ترٛٲے، رۄب بخشہِ حض مےٚ؟ اگر أمِس ییٚتہِ مولوی صٲب وَنہِ، ہے، ژےٚ نا بخشی نہٕ وُنہِ، ژٕ ہا چھُکھ وُنہِ جہنمی، نعوذ باللہ۔ یہِ ترٛایہِ ہا بیٚیہِ 38۔ آز چھُ سُے فرد گۄڈٕنِکِس صفس منٛز چھُ آسان۔ اللہ تعالیٰ ہن کیٛاہ کوٚرنس؟ ہدایت۔ مےٚ چھُ جمعہ دۄہ شخص اکھ آسان، سُہ چھُ عمام تھاوان کلس پٮ۪ٹھ۔ تٔمِس چھُ عمام آسان کلس پٮ۪ٹھ، تۄہہِ آسِوٕ فِکرِ توٚرمُت۔ تٔمِس چھُ عمام آسان کلس پٮ۪ٹھ۔ ییٚلہِ تہِ مےٚ سرینگرٕ چھُ خطبہٕ آسان، سُہ چھُ دوٚیمِس صفس نتہٕ آسان گۄڈٕنِکِس صفس بِہِتھ۔ سُہ چھُ مےٚ اوترٕ پنٕنۍ بایوگرافی ہاوان، تٔمۍ ہٲو مےٚ موبایلس پٮ۪ٹھ فوٹوگراف وغیرہ۔ سُہ چھُ اوسمُت، أسۍ ونو کہِ سُہ چھُ اوسمُت تِمن غلط چیٖزن منٛز مُبتلا، یِمن غلط چیٖزن کُن نہٕ اِنسان سوٗنٛچِتھ تہِ ہیٚکہِ۔ یِم زن تہِ ییٚتہِ سٲنۍ عزیٖز تہِ چھِ أزۍ، ماشاء اللہ، یِم چھِ أڑۍ ڈرامہ وٕچھان، أڑۍ چھِ فِلمہٕ وٕچھان، أڑۍ چھِ کیٛاہ تام بلاے وٕچھان۔ سُہ اوس تِمنٕے سۭتۍ کٲم کران پریکٹِکلی۔ مگر اللہ تعالیٰ ہن دیُتنس ہدایت۔ ناو تہِ ووٚنُن دۄن ژۄن ہُنٛد، مےٚ روٗد نہٕ یاد۔ اللہ تعالیٰ ہن دیُتنس ہدایت۔ نماز پرنہٕ سۭتۍ چھُ ڈیکس تہِ توٚرمُت نشان۔ ہدایت کٔمِس اَتھٮ۪ن چھُ؟ اگر رۄب رٲضۍ گوٚو، تمام کامٮ۪ن چھُ سُدھار انان رۄبِ ذوالجلال۔ پوٗرٕ خاندانن دِژ قربٲنی۔ ابو بکر صدیقن دِژ قربٲنی پیغمبر کریم سٕنٛدِ دیٖنہٕ خٲطرٕ۔ دیٖنس کٔرِو وفا۔ مےٚ چھُنہٕ زانٛہہ دیٖنی اعتبار تکلیٖفٕے ووتمُت۔ مےٚ چھُنہٕ زانٛہہ دیٖنی اعتبار تکلیٖف ووتمُت۔ بہٕ چھُس واتان پرٛٮ۪تھ کُنہِ جایہِ، مگر مےٚ چھُ تکلیٖفُک احساس۔ یِم مےٚ سۭتۍ یِم پنٕنۍ عزیٖز چھِ آسان، بہٕ یِمن حالاتن منٛز، مےٚ چھُ ییٚمہِ چیٖزُک اعتراف۔ تۄہہِ پیوٚوُ واریاہس کالس یتھ مسجد منٛز پیارُن، تۄہہِ باسیو شاید گژھِ نہٕ اجتماعی۔ مےٚ کرے معذرت صُبحٲے محترم الطاف صٲبس، مےٚ دوٚپُس بہٕ ہٮ۪کہٕ نہٕ غالباً یِتھ۔ وۄنۍ اگر نہٕ بہٕ بنتوٗر آیاوسُے، مےٚ ٲسۍ مُختٔلِف افرادن ہٕنٛدۍ مُختٔلِف الفاظ تہِ سماعت کرٕنۍ۔ مےٚ دپان غالباً خبر کیٛاہ آو نہٕ، أمۍ دیُت دھوکہٕ وغیرہ۔ مگر مُسلمانس چھِ پنٕنۍ اضطرٲری کیفیت کُنہِ ساتن تِتھ پٲٹھۍ گیراو کران، مُسلمانس چھِنہٕ تَمیُک بالکل خبرٕے آسان۔ یِمن حالاتو پٮ۪ٹھ وٕنکیٚنس أسۍ دہرنا پٮ۪ٹھ آیہِ، دہرنا پٮ۪ٹھ یوٚتامَتھ کاہ مِنٹ، تُہۍ وٕچھِو أسۍ کِتھ پٲٹھۍ پکان ٲسۍ۔ میون عزیٖز محترم رئیس صٲب ییٚتی اوس، یہِ کتھ اندازس منٛز اوس پکان؟ اگر دولہِ آسو پکان، ممکن چھُ اگر کانٛہہ اسہِ زانان آسہِ ہے، سُہ دپہِ ہے کہِ مولوی صٲب تہِ چھا یتھ گاڑِ منٛز یِتھ پٲٹھۍ پکان؟ مگر اسہِ دوٚپ نہ، عوام چھُ گرمہٕ کِس شدتس اندر پیاران۔ یہِ چھُ لگاو، یہِ چھُ محبت، دیٖنی رشتہٕ چھُ اسہِ۔ اسہِ چھُ پانہٕ ؤنۍ رشتہٕ، نتہٕ چھُس بہٕ أکِس ڈسٹرکس، تُہۍ چھِو بیٚیِس ڈسٹرکس روزان، مگر أسۍ چھِ رۄبن رلٲومٕتۍ اکہِ چیٖزٕ ذٔریعہٕ، سُہ چھُ لا الہ الا اللہ۔ أسۍ چھِ رۄبن تُہۍ تہٕ أسۍ رلٲومٕتۍ اکہِ چیٖزٕ ذٔریعہٕ، سُہ چھُ منہج السلف الصالح۔ سون منہج چھُ قال اللہ، سون منہج چھُ قال رسول اللہ۔ بہٕ چھُس معذرت خواہ اگر کٲنٛسہِ تکلیف ووتمُت آسہِ، تُہۍ ٲسِو پرٛاران۔ محترم زُبیر صٲبس گوٚو لیٹ، زُبیر صٲب درٛاے مغربس سۭتی، مگر چوٗنٛکہِ یُس قائد آسہِ، قائد چھُ ونان زِٹھِس وتہٕ ہاوُک۔ ییٚلہِ نہٕ وتہٕ ہاوکِس وتھ پَیی آسہِ، تیٚلہِ چھُو تۄہہِ پَیی قوم کپٲرۍ پکہِ۔ اسہِ دِتُکھ، تِکیازِ أسۍ چھِ انجان، اسہِ دِتُکھ سُہ وتہٕ ہاوُک سۭتۍ یُس پانہٕ اوس وتہِ کران غالباً وتھ تلاش کہِ بنتوٗر کپٲرۍ چھُ واتُن۔ بہٕ کیازِ ووتُس 11 مِنٹن منٛز؟ تِکیازِ رئیس صٲبس ٲس پَے أسۍ کٕمو کٕمو وتو آے۔ نتہٕ چھُ محترم زُبیر صٲب گۄڈے درٛامُت تتہِ۔ الطاف صٲبُن ییٖتیٛاہ فون، یہِ چھِ فِکر، یہِ چھُ ذمہٕ دار، أمِس آسہِ فِکر۔ صدر ضلع اسلام آباد، تٔمِس لٔج فِکر۔ سُہ اوس کال کران کہِ بنتوٗرِس منٛز چھُ پروگرام، غالباً چھُ تتیُک عوام وٕنکیٚنس اضطراب کِس حالتس منٛز۔ یِم علماء اَسہِ یور مدعو کٔرمٕتۍ ٲسۍ، یِنا کِنہٕ نہ؟ بہٕ چھُسو تۄہہِ دپان، اگر أسۍ انشاء اللہ العزیز، انشاء اللہ العزیز، اَسہِ چھُ رۄبس پٮ۪ٹھ یوٗتاہ توکل تہٕ بھروسہٕ، اگر فجرس تام تہِ أسۍ یتھ گرمی ہٕنٛدِس حالتس منٛز روزو، أسۍ بدلاوو نہٕ پنٕنۍ جاے۔ اللہ تعالیٰ کٔرِن سون بِہُن پننہِ دربار قبوٗل۔ رۄب کٔرِن تۄہہِ سارنٕے حفاظت۔ ییٚتہِ چھِ خاندان کہِ اعتبار تہِ دِیِو قربٲنی۔ اللہ تعالیٰ کٔرِوُن رٲضۍ۔ رۄب چھُ اَسہِ ناراض، رۄب چھُ اَسہِ روٗشمُت، مگر اگر تُہۍ رٲضۍ کرنٕچ کوٗشِش کٔرِو، اللہ تعالیٰ گژھِ ضروٗر اَسہِ رٲضۍ انشاء اللہ۔ ابو بکر صدیق سٕنٛز کورِ ہُنٛد ناو ؤنۍتو، شاباش۔ اسماء بنت ابی بکر، یُس مےٚ یتھ جایہِ وٕنکیٚنس ذِکر کرٕنۍ چھِ۔ اسماء بنت ابی بکر، یہِ ٲس لۄکٹہِ جگر کوٗر ابو بکر صدیقس رضی اللہ عنہ۔ غارِ ثورس منٛز کٔژ ساتھی ٲسۍ؟ امیُک علم اوسا کٲنٛسہِ؟ اسماء بنت ابی بکرس ٲس پاے۔ اسماء بنت ابی بکر کوٗر چھِنہ ابو بکر صدیقس یہِ رضی اللہ عنہ۔ اسماء بنت ابی بکرس چھِ پاے، یِہوٚے ٲس کھیوٚن چیوٚن واتناوان غارِ ثورس منٛز۔ أمِس آو ابو جہل، دوٚپنس، مول کتہِ چھُے؟ مول کتہِ چھُ؟ بیٚیہِ کتہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم؟ سُہ کتہِ اوس ونان محمد رسول اللہ صلی اللہ علیہ وسلم؟ یہِ چھُس بہٕ ونان۔ أسۍ چھِ ناو ہٮ۪وان تعظیٖم سان۔ اسماء بنت ابی بکرن دیُت جواب، دوٚپنس، مےٚ چھِنہٕ خبرٕے۔ نتہٕ چھِ اسماء بنت ابی بکرس پاے۔ اگر یتھ دورس منٛز چھُنہٕ یہِ مُمکِن کینٛہہ، تِکیازِ سانٮ۪ن اسلافن ہٕنٛز جماعت چھِ ییٚمہِ دُنیا درٛامٕژ، صحابن ہُنٛد دور چھُ ختم گوٚمُت، وۄنۍ یی نہٕ کانٛہہ صحابی۔ یا کانٛہہ صحابی وۄنۍ۔ اگر یتھ دورس منٛز 2 منٹن خٲطرٕ تُہۍ چشمہٕ پننہِ بنٛد کٔرِو، امہِ پتن اگر اسماء بنت ابی بکرن ووٚن ابو جہلس، مےٚ نہ حض چھُنہٕ پاے، تٔمِس کیٛاہ دِہن ییٚتہِ فتوا؟ ہے، أمے ووٚن اپُز، أمے ووٚن، أمِس ہے پزِ ہے پوٚز ونُن، پتہٕ وٕچھو کیٛاہ کرِ ہا رب ذوالجلال۔ حکمت چھُنہٕ مُسلمانن زٕہٕنۍ تہِ خبر۔ اسماء بنت ابی بکرس چھُ چپاتھ تراوان کُس؟ ابو جہل۔ نشان کتھ توٚر؟ نشان توٚر رویس۔ کنس یُس یِمن زیور لٲگِتھ چھُ آسان، سُہ پیوٚو پتھر۔ اسماء بنت ابی بکر گٔے غارِ ثورس منٛز، نظر پیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، اسماء، دلیل کیٛاہ؟ مول تہِ چھُس ونان۔ اسماء، کیٛاہ دلیل؟ بٕتھِس کیُتھ نشان؟ دوٚپنس، کِہیٖنۍ نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیق آپ لوگوں کے بارے میں مجھے پوچھ رہا تھا، لیکن میں نے نہیں بتایا۔ پتہٕ حض تُج تِم چپاتھ اور ترٛٲوٕن مےٚ رویس، سُہ نشان چھُ موجود۔ یہِ چھِنہٕ قربٲنی؟ یہِ چھِنہ قربٲنی؟ عمار بن یاسر سٕنٛز موج، ییٚمِس ناو اوس حضرت سمیہ رضی اللہ تعالیٰ عنہ۔ سمیہ ہن کیٛاہ ووٚن پیغمبر کریم صلی اللہ علیہ وسلمن؟ یُتھُے تٔمِس تلوارو سۭتۍ زخم دِوان ٲسۍ، ییٚتہِ چھِ ماجہِ کورِ، وَن ژٕ آز پننٮ۪ن ماجٮ۪ن کورٮ۪ن وَن دیٖن کر اختیار۔ سُہ چھُ دَپان، وُنہِ چھُ واریاہ ٹایم، یُتھُے أسۍ بُزرگ گژھو، أتی کرو دیٖن اختیار۔ سمیہ رضی اللہ تعالیٰ عنہ حض چھِ دِوان تلوارو سۭتۍ زخم جسمس، یہِ چھُ یہِ برداشت کران۔ اپٲرۍ اوٚن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ چشمانِ مبارکو گوٚو اوٚش ظٲہِر رسول رحمت صلی اللہ علیہ وسلم۔ سمیہ ہن کیٛاہ دیُت جواب؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم فرمو، اصبری یا سمیہ، اے سمیہ صبر کر، سمیہ صبر کر۔ نبی رحمت صلی اللہ علیہ وسلم فرمو سمیہ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مہ حض بامبرِو یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم زخم گٔے نہٕ کِہیٖنۍ، یِم زخم کرٕ بہٕ برداشت، مگر یُس تُہنٛدیو چشمانِ مبارکو یہِ اوٚش چھُ وسان، یہِ چھُنہٕ مےٚ برداشت گژھان کینٛہہ۔ پیغمبر کریمس سۭتۍ محبت، امہِ سۭتۍ چھُ رۄب رٲضۍ گژھان۔ پیغمبر کریم سُنٛد دیٖن تہٕ منہج فالو کرُن، امہِ سۭتۍ چھُ رۄب رٲضۍ گژھان۔ ییٚتہِ اگر ژےٚ بہٕ آز وَنَے، ژٕ چھُکھ مےٚ اورٕ وَنان، تیٚلہِ کٔر حض اَسہِ 50 ؤرِین غلطی۔ عمر فاروقن کوٚر اسلام قبول 50 ؤری بعد۔ ژٕ وَنکھٕ مےٚ عمر فاروقن کٔرا 50 ؤرِین غلطی تیٚلہِ؟ عمر فاروقس گٔیا 50 ؤری ضایع؟ اگر رۄب ہدایتس پٮ۪ٹھ یی، کانٛہہ تہِ وقت ٲسِن سُہ، ژےٚ اگر ہدایت کوٚرنَے اللہ تعالیٰ ہن، ژٕ سمجھ پنُن پان کامیاب۔ عثمان غنیَن کر کوٚر اسلام قبول؟ 30 ؤری بعد۔ 30 ؤری بعد کوٚر عثمان غنیَن اسلام قبول۔ 30 ؤری گٔیا تیٚلہِ ضایع؟ ییٚتہِ ووٚنُس، ہے نہ حض، وۄنۍ نہ حض چھُے نہٕ ژےٚ اسلام قبول کرُن، چوٗنٛکہِ وۄنۍ گٔے ژےٚ 30 ؤری، وۄنۍ روز ژٕ بیٚیہِ 30 ؤرین أتھۍ پٮ۪ٹھ تہٕ مۄکلیو مسلَے۔ لہذا ییٚمہِ ساتہٕ تۄہہِ نِش صحیح دیٖن واتہِ، تَمہِ ساتہٕ چھُ تۄہہِ دیٖنَس پٮ۪ٹھ پَکُن، میٛانیو عزیٖزو۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ صحابہ کرامن ہٕنٛز سیٖرت، یہِ گٔژھۍزیو پَران۔ پَنُن رۄب کٔرِوُن رٲضۍ یِمو عملو سۭتۍ۔ گۄڈٕنیُک، بہٕ کَرٕ مختصر ذِکِر، عقیٖدے توحیٖدَس کَرو پاسدٲری۔ ییٚتہِ چھا سٲری موحد انشاءاللہ؟ توحیٖدَس کٔژ قٕسٕم چھِ؟ شاباش۔ بس بوزان، ہا؟ أسۍ چھِ بوزٲنی یوت۔ توحیٖدَس چھِ ترٛےٚ قٕسٕم۔ اَسہِ چھُ ترٛٮ۪نوٕنی قٕسمَن پٮ۪ٹھ، مُسلمانَس گژھِ علم آسُن ترٛٮ۪نوٕنی قٕسمَن ہُنٛد، ربوبیت، الوہیت، اسماء و صفات۔ اللہ تعالیٰ دی مُسلمانَس کامیٲبی، بیٚیہِ گژھٮ۪س رۄب رٲضۍ۔ وہاب، وہاب کٔمِس چھُ صفت؟ اللہ تعالیٰ ہَس۔ أسۍ کیٛاہ چھِ؟ أسۍ چھِ عبدالوہاب، چھِ حض کِنہٕ کِہیٖنۍ نہٕ؟ رحمان کُس؟ اللہ سبحانہ و تعالیٰ۔ أسۍ کیٛاہ گٔے؟ عبدالرحمان۔ اللہ کُس؟ اللہ سبحانہ و تعالیٰ۔ أسۍ کیٛاہ گٔے؟ عبداللہ، عبدالرحیٖم۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ ییٚتہِ وٕچھکھ، ییٚلہِ ژےٚ اعتراف کوٚرُتھ وہاب عطا کرن وول، دِنہٕ وول چھُ بس وحدہ لا شریٖک، تیٚلہِ کٔمِس نِش گژھکھ ژٕ اولاد ژھانٛڈنہِ؟ کٔمِس نِش؟ اللہ تعالیٰ ہَس نِش۔ ییٚتہِ چھُنہٕ کٲنٛسہِ 2 ؤرین اولاد میلٲنی، سُہ چھُ شکایتہٕ لاگان کرٕنۍ۔ 3 ؤرین چھُنہٕ اولاد میلٲنی، سُہ چھُ شکایتہٕ لاگان کرٕنۍ۔ ییٚتہِ چھُ فرد وٕنکیٚنَس، واللہ العظیٖم، 20 ؤری گٔے تٔمِس اولاد آسنَسٕے۔ آز چھا ٹیکنالوجی؟ IVF چھا گژھان؟ IVF چھُنہ گژھان؟ علماؤ، سانیو استادو چھُ تتھ متعلق مفصل شرح کٔرمٕژ تہِ، کُس IVF چھُ جٲیز، کُس چھُنہٕ جٲیز۔ علی کُلِ حال، 20 ؤری گٔے، کیٛاہ تٔمِس ٲس نا امہِ ٹیکنالوجی ہٕنٛز پاے کینٛہہ؟ مگر 20 ؤرین روٗد سُہ خٲلی رۄبس کران زارٕ پار، رب ہب لی من الصالحین۔ زکریا علیہ السلامن کوٚر نا دعا رۄبس، رب انی وہن العظم منی واشتعل الرأس شیبا، مےٚ گٔے أڈجہِ کمزور، مس سفید، مےٚ کر تہٕ اولاد عطا۔ موٚنگُن کٔمِس؟ اولادس۔ موٚنگُن کٔمِس؟ موٚنگُن رب ذوالجلالس۔ 20 ؤری گٔے نہٕ اولاد آسنسٕے۔ اللہ تعالیٰ ہن یُتھُے أمِس برکت کٔر، اللہ تعالیٰ ہن یُتھُے أمِس رۄبن اولاد دیُت کورِ ہٕنٛدِ شکلہِ منٛز، کوٗتاہ کال گٔژھِتھ أمِس کۭژاہ خوشی آسہِ؟ تی حظ؟ أمِس اوس تیٖتِس کالس ہتو نفرو دیُتمُت مشور، ہے، آزے چھِ سسٹمٕے سسٹم۔ مگر أمۍ کوٚر تعلق قٲیِم، أمۍ کوٚر رۄب پنُن رٲضۍ کرنٕچ کوٗشش۔ رۄب سٕے روٗد زارٕ پار کران، نداء خفیا، انفرٲدی طور، بڑِ نہٕ آلو کینٛہہ، ژھۄپہٕ کٔرِتھ اوس رۄبس ونان، رۄبا، مےٚ کر اولاد عطا۔ 20 ؤری بعد دیُتنس رۄبن اولاد۔ یہِ کوٗتاہ خۄش قسمت، بیٚیہِ دِژنس سۄ تہِ کۄس؟ کوٗر۔ کیٛاہ گٔے؟ کوٗر کیٛاہ چھِ؟ نیٚچوٗ کیٛاہ چھُ؟ شاباش۔ ییٚتہِ چھِ نیٚچوٕے یٲتۍ، ماشاء اللہ۔ أسۍ چھِ وَنان کوٗر گٔے رحمت۔ بہٕ چھُسو تۄہہِ دَپان، نیٚچوٗ تہِ چھُ رحمت۔ نیٚچوٗ تہِ چھُ رحمت۔ ابراہیم گُزریو رضی اللہ تعالیٰ عنہ، پیغمبر کریم صلی اللہ علیہ وسلمس اوس یہِ نیٚچوٗ۔ عبدالرحمن ابن عوف آس، عرض کوٚرنس، یا رسول اللہ صلی اللہ علیہ وسلم، أأنت تبكي؟ تُہۍ تہِ چھِو حظ ودان یا رسول اللہ؟ نیٚچوٗ سُنٛد غم چھُ زانان مول، نیٚچوٗ سُنٛد غم چھُ زانان موج۔ عبدالرحمن ابن عوفس فرمووُن، دوٚپنس، مےٚ چھُ دل انتہٲیی غمگیٖن، میانیو چشمو چھُ آنسو جٲری، تِکیازِ ابراہیم یُس اوس، یہِ اوس رحمت۔ لہذا کوٗرٕے یٲژَن چھَنہٕ رحمت کینٛہہ، نیٚچوٗ تہِ چھُ رحمت۔ رۄب کٔرِوُن رٲضۍ کرنٕچ کوٗشِش، اللہ تعالیٰ کٔرِو مُسلمانن کامیاب۔ دوٚیِم چیٖز، شُکُر اَنو حظ بجا انشاءاللہ۔ فی الحال کرو أسۍ آز شُکُر کہِ آز بوٗز اَسہِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھِ واریاہ دوٗرِ پٮ۪ٹھ مُسلمان، واریاہ دوٗرِ پٮ۪ٹھ چھِ مُسلمان یَتھ مسجد شریٖفَس اندر۔ تِہنٛدٮ۪ن قدمن قدمن کٔرِن حفاظت رۄبِ کائنات، نیکی کٔرِنکھ عطا رۄبِ ذوالجلال، پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ مِٹٲونکھ اکھ اکھ گۄناہ۔ یِمن آسہِ واریاہ دوٗر تہِ واتُن، اَسہِ چھُ انتہٲیی دوٗر واتُن، مگر اتھ سلسلس منٛز ونہٕ بہٕ، یہِ توٚتُے بامبرِو، بۄنہٕ توٗرۍ کیو آسہِ انتظام تھوٚومُت انشاءاللہ۔ اگر کٲنٛسہِ لیٹ آسہِ، بۄنہٕ توٗرِکۍ آسن ییٚتی، صدر وغیرہ، یِم سٲری ذمہٕ دار بیٚہن ییٚتی، یِم کرن وُنی اعلان۔ اعلان چھُ گژھان تہِ، پٔتمہِ لٹہِ ٲسۍ أسۍ ہانگل گُنڈ، سۄ ٲس غالباً اَسہِ پنٕنۍ یِم زن اَسہِ حنفی برادری چھِ، تِہنٛز مسجد ٲس۔ حنفی برادری گٔے مسجد منٛز کھڑا کھۄفتن بعد۔ مےٚ چھُنہٕ خبر الطاف صٲب اوسا، یِم باقٕے ذمہٕ دار ٲسۍ، یعقوب صٲب اوس غالباً۔ ییٚمہِ ساتن ہانگل گُنڈ کیو سانیو احناف برادریو ووٚن، یِم تہِ ییٚتہِ اہل الحدیث برادری ہٕنٛدۍ افراد وٕنکیٚنس لیٹ آے، یِہنٛدِ خٲطرٕ چھُ رہنُک سہنُک تہِ انتظام، کھٮ۪ن چٮ۪نُک تہِ انتظام، سانٮ۪ن گرن ہٕنٛدۍ دروازٕ چھِ یِہنٛدِ خٲطرٕ۔ یا انما المؤمنون اخوہ، محبت بڑاو اکھ أکِس سۭتۍ، محبت آسو نہٕ کم کران کینٛہہ، نہ آسو منافرتٕے پھٲلاوان، تٔتھۍ منٛز کرِ اَسہِ کامیاب رۄبِ کائنات۔ شُکُر کرو، اللہ تعالیٰ دِ انشاءاللہ اَسہِ رضامندی پنٕنۍ۔ اور نمبر 3، قرآن تہٕ بیٚیہِ سُنتٕچ تعلیٖم، یہِ روزو مضبوٗطی سان رٹان، اللہ تعالیٰ کرِ مُسلمانن کامیاب۔ مسواک کرو، رۄب گژھِ رٲضۍ۔ بتہٕ کھٮ۪مو، پتہٕ کیٛاہ پرو؟ کیٛاہ پرو؟ الحمدللہ۔ تی چھا پرُن؟ پران چھُوا؟ نہ حظ، کتہِ؟ ییٚتہِ تُہۍ بتہٕ مۄکلاوان چھِو، ییٚتہِ چھُ آز خانٛدر سیٖزن چلان کٲفی۔ سب چھُ مۄکلان تہٕ تتہِ تہِ مولوی صٲبٕے، مولوی صٲب حمد پر حظ۔ شُکُر اللہ تعالیٰ ہس کُن، شُکُر رۄبس کُن۔ اتھ منٛز تہِ لاکھ لاکھ شُکُر، گرچہِ أسۍ چھِنہٕ پران کینٛہہ۔ اجتمٲعی وغیرہ، ییٚلہِ مےٚ کانٛہہ ونان چھُ سبہِ منٛز، مولوی صٲب ژٕ پر حمد، بہٕ چھُس دپان، 50 ترامہِ چھِ ییٚتہِ، 40 ترامہِ چھِ ییٚتہِ، بسم اللہ کرنہٕ وِزِ پرُژھ نہٕ مےٚ کٲنٛسہِ، أسۍ کروا حظ بسم اللہ؟ حمد کرنہٕ وِزِ گوٚو مولوی صٲب ترٲمۍ حظ وٹو، گۄڈٕ پر کیٛاہ؟ حمد۔ رسول رحمتو فرمو صلی اللہ علیہ وسلم، فرموک، ان اللہ لیرضی عن العبد ان یأکل الاکلۃ فیحمدہ علیہا۔ بے شک چھُ اللہ سبحانہ و تعالیٰ تٔمِس بندس رٲضۍ گژھان، یُس کھیٚیہِ کھٮ۪ن چٮ۪ن پتہٕ پرن الحمدللہ، یُس چیٚیہِ امہِ چنہٕ پتن پرِ سُہ الحمدللہ۔ اسہِ تھوٚو یہِ تہِ کٕمن مٹہِ؟ مولوی صٲب۔ لہذا پانہٕ تہِ کرو محنت، اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے مُسلمانن کامیاب انشاءاللہ۔ یتھ مجمس دی تار رب ذوالجلال، تۄہہِ تھاوِ سارنٕے سلامت رب ذوالجلال۔ صبحٲے فجرس کُس چھُ تۄہہِ منٛز وۄتھان؟ دٔپِو سٲری انشاءاللہ۔ تِکیازِ اگر تُہۍ ژھۄپہٕ کٔرِو، کیمرہ چھُنہ ریکارڈ کران، پتہٕ دپان بۄنہٕ تورِکۍ چھِنہٕ فجرس وۄتھان کینٛہہ۔ لہذا بۄنہٕ تورِکۍ چھِ فجرس وۄتھان، فجرٕ پتہٕ ٲسۍزیو ذِکِر کران۔ کران چھُوا؟ یِم زن مسنوٗن اذکار چھِ فجرٕ بعد، یِم مسنوٗن اذکار ادا کرنہٕ سۭتۍ گژھِ رۄب رٲضۍ۔ شام ییٚمہِ ساتن واتی، شۄنٛگنہٕ برونٛٹھ کٔرزِ اذکار، رضامندی کٔمۍ سٕنٛز گژھِ حٲصِل؟ اللہ تعالیٰ سٕنٛز۔ لہذا یِم چھِ تِم اموٗر، یِم چھِ تِم عملہٕ تہٕ یِم چھِ تِم کامہِ، یِمو سۭتۍ اَسہِ رۄب رٲضۍ گژھِ انشاءاللہ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲیِن سلامت رۄبِ ذوالجلال۔ یَتھ پوٗرٕ مجمس دِیِن تار رۄبِ کائنات۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے خٲر عطا۔ منافرت، بغض تہٕ حسد، کیٖنہٕ تہٕ لڑٲے، یہِ کرو أسۍ پننیو دِلو منٛز دوٗر۔ یہِ چھُ لاسٹس میانہِ طرفہٕ الگ پیغام۔ دِلن ہٕنٛز کدوٗرت، دِلن ہٕنٛز نفرت، دِلن منٛز یُس کشیدگی پانہٕ ؤنۍ آسان چھُ، یہِ کرو دوٗر۔ أسۍ روزو پانہٕ ؤنۍ بٲے بٲے، انشاءاللہ۔ روزوا؟ انشاءاللہ، انشاءاللہ۔ ییٚتہِ چھِ اسلام آبادٕکۍ گژھان حجس، اسلام آبادٕکۍ چھِ عمرہس گژھان، یا کشمیٖرس منٛز کُنہِ تہِ جایہِ ییٚمہِ ساتہٕ مدینہ طیبہ واتان یا مکہ المکرمہ چھُ واتان۔ ذٲتی طور وَنہٕ بہٕ، زُبیر صٲبنہِ طرفہٕ تہِ وَنہٕ بہٕ، اَسہِ چھُنہٕ زٕہٕنۍ کٲنٛسہِ 8 ؤرین منٛز ووٚنمُت، "ژٕ کَتہِ حض چھُکھ روزان تہٕ ژٕ کَتھ سۭتۍ چھُکھ پَکان؟" کبھی ہم نے یہ نہیں بولا۔ اَسہِ وُچھ کہِ یہِ چھُ کیٛاہ بولان؟ ہاں، یہِ چھُ کٲشُر بولان۔ أسۍ ٲسۍ أمِس پننہِ استطاعت مُطابق تعاوُن کران۔ یا تُہۍ کٲشِر پٲٹھۍ چھِو نا وَنان کہِ کھۄرن چھِ کھسان بستہٕ، واقعی آسہٕ کھۄرن کھسان بستہٕ، مگر یوٚتَتھ یوٚتَتھ اَسہِ پَنُن عزیٖز سَمکھان اوس، أسۍ ٲسۍ نہٕ تٔمِس مُشکِلاتَس منٛز دِوان پٮ۪نہٕ۔ اللہ تعالیٰ سٕنٛدِ اِذنہٕ تہٕ فضلہٕ سۭتۍ پانہٕ روزو محبت سان انشاءاللہ۔ اللہ تعالیٰ کَرِ وۄنۍ کامیاب و کامران یَتھ مجمس دِیہِ تا رب ذوالجلال۔ اور پانہٕ ؤنۍ محبت بڑاونہٕ سۭتۍ چھُ رۄب سٕنٛز رضامندی حٲصِل گژھان۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے کامیاب و کامران یَتھ مجمس دِیِن تا رب ذوالجلال۔ بہٕ کرٕ دعا اللہ سبحانہ و تعالیٰ ہس، اے اللہ، یِم افراد اَسہِ یَتھ مجمس منٛز وٕنکیٚنَس موجوٗد چھِ، اے اللہ، یِم افراد اَسہِ یَتھ مجمس منٛز وٕنکیٚنَس موجوٗد، اَتھ منٛز چھِ بُزرگ تہِ، اَتھ منٛز چھِ چٲنۍ رٕتۍ بنٛدٕ تہِ، اَتھ منٛز چھِ ییٚمہِ اُمتٕکۍ معمار تہِ، سٲنۍ عزیٖز نوجوان، اَتھ منٛز چھِ سانہِ ماجہِ کورِ تہِ بوزان۔ اے عرشِ مجیٖد کہِ رحمان، أسۍ چھِ گُناہ گار تہِ، رۄبا، أسۍ چھِ خطا کار تہِ۔ اے الہ العالمین رۄب، بہٕ چھُسے ذٲتی طور وَنان، مےٚ ووٚن اوترٕ خطبس منٛز تہِ، بہٕ چھُس نہٕ رۄبس وَنان، مےٚ سوز ژٕ فلٲنۍ چیٖز، مےٚ سوز فلٲنۍ چیٖز۔ بہٕ چھُس رۄبس اَکہِ چیٖزُک سوال کران، بس اَکہِ چیٖزُک سوال چھُس بہٕ رۄبس کران، رۄبا، بس مےٚ کر ہدایت۔ اے اللہ، مےٚ کر ہدایت۔ مےٚ تھٲیزِ تِمنٕے ہدایت یافتن سۭتۍ یِمن ژےٚ ہدایت کوٚرمُت چھُ۔ پروردگارا، یتھ سٲرسٕے مجمس کر ہدایت۔ رۄبا، أسۍ چھِ دعا منٛگان، اللہم اہدنا فیمن ہدیت۔ رۄبا، اَسہِ تھاو تِمنٕے سۭتۍ یِمن سۭتۍ ژےٚ ہدایت کوٚرُکھ۔ پروردگارا، یتھ مجمس گژھ مہربان۔ پروردگارا، یتھ مجمس گژھ مہربان۔ اے الہ العالمین رۄب، یُس مسلمان یتھ مجمس منٛز چھُ بیمار، رۄبا، تٔمِس کر شفایہِ کامل عطا، شفایہِ عاجل کرُس عطا۔ گرن منٛز چھِ بیمار، تِمن شفا۔ بہٕ ییٚمہِ ساتن پننٮ۪ن عزیٖزن ونان چھُس، بہٕ ییٚمہِ ساتن پننٮ۪ن عزیٖزن ونان چھُس، ؤلِو آز چھُ فلٲنۍ جایہِ اَسہِ دیٖنی پروگرام، زانٛہہ چھُنہٕ یِمو مےٚ منع کوٚرمُت۔ اللہ تعالیٰ کٔرِنۍ یِمن خٲر عطا، رۄب کٔرِنۍ یِمن مےٚ رٕژر عطا۔ یِم چھِ مُخلص، اللہ تعالیٰ ہن چھُ یِمن اخلاص دیُتمُت، اللہ تعالیٰ کٔرِنکھ اخلاصس اندر تہِ برکت۔ نتہٕ چھِ یِمن گریلوٗ تہِ پریشٲنی۔ مےٚ چھُ پنُن عزیٖز اکھ سۭتۍ، یہِ چھُ ہمشیر سٕنٛدِ اعتبار انتہٲیی پریشان۔ ہمشیر سٕنٛدِ اعتبار چھُ یہِ انتہٲیی پریشان۔ ماجہِ ہٕنٛدِ اعتبار تہِ چھُ یہِ پریشان روزان۔ اے عرشِ مجیٖد کہِ رحمان، أسۍ چھِ چٲنۍ رضا ژھانٛڈنہِ آمٕتۍ از یتھ گرس منٛز۔ رۄبا، یہِ چھُ چون گرٕ، یہِ چھُنہٕ اسلام آباد کٮ۪ن ہُنٛد گرٕ کینٛہہ۔ رۄبا، أسۍ چھِ چٲنِس گرس منٛز ژےٚ ناد دِوان۔ پروردگارا، یۄس أمۍ سٕنٛز ہمشیر چھِ، تٔمِس کر شفایہِ کامل عطا، شفایہِ عاجل کرُس عطا، مکمل بخشُکھ شفا۔ مےٚ چھُ پنُن بیٛاکھ عزیٖز سۭتۍ محترم فیروز صٲب، أمِس چھِ گرِکۍ روزان بیمار، پروردگارا، تٔمِس بخش شفا۔ محترم رئیس صٲب چھُ، اللہ تعالیٰ کٔرِنۍ یِمن تہِ خٲر عطا، یُس ہمیشہِ چھُ پنُن پان تھاوان پیش پیش۔ اللہ تعالیٰ کٔرِنۍ أمۍ سٕنٛدِس کاروبارس برکت۔ رۄبا، یتھ مجمس منٛز یُس بیمار، تٔمِس شفا، گرن منٛز بیمار، تِمن شفا، مستوراتن اندر بیمار، تِمن شفا، بچن منٛز بیمار، تِمن شفا۔ عرشِ مجیٖد کہِ رحمان، یتھ مجمس منٛز ییٚمِس یُس نیک حاجات، رۄبا، تس تٔمِس کر روا، رۄبا، تس تٔمِس کر روا۔ پروردگارا، یتھ مجمس منٛز چھِ واریاہ مقروض تہٕ قرض دار۔ اے اللہ، تِہنٛدٮ۪ن قرضن کر نکھوت، رۄبا، تِہنٛدٮ۪ن قرضن کر نکھوت۔ پروردگارا، مسلمان کرُکھ کامیاب، یہِ مجمع کر کامیاب۔ رۄبا، اسہِ کر امن، سکوٗن، شانتی عطا۔ رۄبا، اسہِ کر قرار عطا۔ رۄبا، یتھ مجمس کر عزت عطا۔ رۄبا، یِم یتھ مسجد شریفس اندر سفید ریش وٲلۍ بُزرگ، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق۔ رۄبا، یِم میٲنۍ عزیٖز تہٕ شفیق نوجوان چھِ، رۄبا، یِم کرُکھ مکمل اسلامس منٛز دٲخل۔ پروردگارا، یِم نوازُکھ رٕتیو اخلاقو سۭتۍ، رٕتیو کردارو سۭتۍ۔ یِم سانہِ ماجہِ کورِ چھِ، رۄبا، تِمن تہِ کر ہدایت۔ یتھ سٲرسٕے مجمس کر ہدایت۔ رۄبا، یِم یِم دُنیا چھِ درٛامٕتۍ، تِمن سارنٕے کر مغفرت۔ کُلِ امتانِ محمدس کر مغفرت۔ مےٚ تہٕ حاضرن ارواحن کر مغفرت۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن، رشتہٕ دارن کر، ہمساین کر مغفرت۔ اکھ صاحب چھُ اسہِ، یہِ چھُ 200 رۄپیہِ دِوان۔ عبدالسلام ڈار صٲب چھُ اوترٕ حجس دوران ییٚمہِ دُنیا درٛامُت۔ حجس دوران، خۄش قسمت چھا کِنہٕ نہ؟ اصل چھا خٲتمہٕ کِنہٕ نہ؟ حجس دوران، عبادتس دوران درٛاو ییٚمہِ دُنیا، 200 رۄپیہِ چھِ یِم دِوان۔ پروردگارا، سُہ کٔرزٮ۪ن مغفور و مرحوم۔ سُہ چھُ تتھ سرزمیٖن پٮ۪ٹھ دفن، تی حض محترم، تتھ سرزمیٖنس پٮ۪ٹھ چھُ دفن۔ أسۍ ونو نہٕ، یُس تتھ سرزمیٖنس پٮ۪ٹھ دفن آسہِ، سُہ کیٛاہ گژھِ جنتس؟ نہ، نہ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ۔ البتہ جاے چھِ رٕژ، زٔمیٖن تہِ چھِ رٕژ، مگر تتہِ چھُ حساب و کتاب پننٮ۪ن عملن مطابق۔ دعا کرو ربس، ربا تٔمِس کٔرزِ جنت الفردوس عطا، ربا جنت الفردوس کٔرزِس عطا۔ پٔتمہِ لٹن چھُ بیاکھ اسلام آباد کُے، ڈسٹرکٹ چھُ اسلام آبادٕے یِوان، تحصیل چھُس بدل یِوان، سُہ تہِ گُزریو، ڈاکٹر اوس، گُزریو سُہ تہِ عمرہس دوران۔ اللہ تعالیٰ ہن اوسُس اجل تھوٚومُت تٔتی، مزارِ بقیعس منٛز سُہ دفن۔ پروردگارا، سُہ تہِ کرُن مغفور و مرحوم۔ ربا، سُہ تہِ کرُن مغفور و مرحوم۔ تٔمۍ سٕنٛز قبر کر پُر نوٗر، لحد کر پُر نوٗر۔ پروردگارا، مسلمان کرُکھ کامیاب۔ ربا، مسلمان کرُکھ کامیاب۔ پروردگارا، مسلمان کر عزت عطا۔ یتھ مجمس منٛز چھِ واریاہ، فینُک ہوا تہِ چھُنہٕ یِوان کینٛہہ۔ یِم چھِ میٲنۍ عزیٖز، اتھٕ سۭتۍ ہوا کران، گتو سۭتۍ ہوا کران۔ ربا، یہِ سون یہِ کمزوری، یہِ نوتوٲنی، پروردگارا، اسہِ کٔرزِ یِہے پننہِ دربار قبوٗل۔ ربا، أسۍ چھِ کمزور۔ ربا، أسۍ چھِ پننٮ۪ن غلطین ہُنٛد اعتراف کران چانہِ دربار۔ ربا، ژےٚ چھُے نا ووٚنمُت کہِ اگر تُہۍ پنٕنۍ غلطی ہٮ۪تھ میٲنِس دربارس اندر یِیِو، تُہۍ لٔبِو مےٚ غفور رحیٖم۔ ربا، سٲنۍ گُناہ کر معاف، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف۔ یتھ سٲرسٕے جماعتس گژھ مہربان، یتھ سٲرسٕے جماعتس کر فضل عطا۔ واریاہ چھِ وٕنکیٚنس کرب و مصائبن منٛز، پریشٲنین منٛز، ربا، تِہنٛز پریشٲنی کر دوٗر۔ اسہِ چھِ پنٕنۍ کینٛہہ محترم وٕنکیٚنس، یِمن زن واریاہ کال ووت پریشٲنی اندر، ربا، تِہنٛز پریشٲنی کاس وۄنۍ، ربا، تِہنٛز پریشٲنی کاس وۄنۍ، ربا، تِہنٛز پریشٲنی کر دوٗر، ربا، تِہنٛز پریشٲنی کر دوٗر۔ اکھ صاحب چھُ 500 رۄپیہِ دِوان مسجد شریٖفس، اللہ تعالیٰ کٔرِنۍ أمۍ سٕنٛدِس والد صٲبس مغفرت۔ بیٛاکھ صاحب چھُ دِوان، پروردگار کٔرِنس مغفرت مٲلِس۔ بیٛاکھ صاحب چھُ 50 رۄپیہِ دِوان، اللہ تعالیٰ کٔرِنس مٲلِس شفایہِ کامل عطا، شفایہِ عاجل کٔرِنس عطا۔ یِتھ پٲٹھۍ الطاف صٲبن گۄڈَے ذِکِر کوٚر کہِ نہ حظ، اَسہِ چھِ مسجد شریٖفس دوٚیمِس پورس کٲم، یِمو چھُ لیوٚکھمُت کہِ أسۍ کرو یِمن معاونت، کروکھا؟ اکھ چھِ أسۍ، مےٚ باسان 6 بجہِ پٮ۪ٹھ چھا اجتماع چلان تیز، 6 بجہِ پٮ۪ٹھ چھِ أسۍ یتھ گرمہِ ہٕنٛدِس موسمس منٛز۔ اگر نیران نیران أسۍ وۄنۍ رۄب سٕنٛدِ رضا خٲطرٕ کینٛہہ یتھ مسجد شریٖفس دِمو، ژےٚ باسی پننہِ جایہِ کہِ چندس منٛز ٲسۍ مےٚ رۄپیس 500، اتہِ روٗدۍ وۄنۍ 200، مےٚ دِ 300 مسجد شریٖفس۔ گرِ ؤنۍ زِ ماجہِ، مٲلِس ؤنۍ زِ گرِ، اگر گرٕ واجِنۍ چھے تٔمِس تہِ ؤنۍ زِ، مےٚ ٲسۍ 500 چندس، مےٚ دِ 300 رۄپیہِ کتھ؟ اللہ تعالیٰ سٕنٛدِس گرس۔ اگر ژےٚ خاندارِنۍ واقعی رٕژ ٲسٕے، موج واقعی رٕژ ٲسٕے، ضروٗر کرنَے ژےٚ تِم حوصلہٕ افزٲیی، ایپرِشیٹ کرنَے۔ اور یِم 300 یِم ژےٚ کم گٔے 500 منٛز، ژٕ لبکھ اتھ بدلہٕ 3000 گۄنہٕ کھۄتہٕ کھوٚت۔ تمہِ کھۄتہٕ زیادٕ کری برکت رۄبِ کاینات۔ تپٲرۍ تپٲرۍ سوٗزی، وہمہٕ گُمانسٕے منٛز ٲسی نہٕ۔ أسۍ کرو وٕنکیٚنس یِمن معاونت، نتہٕ چھُس بہٕ گاندربل بسان۔ گاندربل پٮ۪ٹھ یتھ مسجد شریفس اندر آس، اور مےٚ ہیٚکہِ نہٕ ییٚتیُک اسلام آبادُک تہِ رُکٲیِتھ کینٛہہ۔ یہِ نہٕ کینٛہہ، یہِ چھُ مولوی صٲب یا کینٛہہ، بہٕ چھُس نہٕ پننِس پانس مولوی صٲب دِوان سہل سہل کٲنٛسہِ وننہٕ۔ اور نمبر 2، یہِ چھِ مسجد اللہ تعالیٰ سٕنٛز، یہِ چھِنہٕ اسلام آباد کٮ۪ن ہٕنٛز ملکیت کینٛہہ۔ بہٕ چھُس سُنیت ہٮ۪تھ یتھ مسجد منٛز نژان۔ یا اگر یتھ مسجد منٛز بیٛاکھ صاحب آسہِ، تُہۍ کٔرِو سا منع؟ مسجد کٔمۍ سٕنٛز چھِ؟ اللہ تعالیٰ سٕنٛز۔ تُہۍ گاندربل بنٲیِو، تُہۍ اسلام آباد بنٲیِو۔ گاندربلُک کرِ اعلان انشاءاللہ یہِ مسجد شریف خٲطرٕ۔ بہٕ چھُس ابتدا کران، مگر بہٕ کرٕ یہِ ابتدا امہِ موٗجوٗب کہِ مُسلمان تہِ کرن معاونت۔ یہِ نہٕ کینٛہہ، اللہ تعالیٰ بچٲیِن ریاکٲری نِش، اللہ تعالیٰ بچٲیِن دِکھاوا نِش، اَسہِ کٔرِن اخلاصٕے عطا۔ بہٕ چھُس پننہِ طرفہٕ یتھ مسجد شریفس اعلان کران 3000 رۄپیہِ، تِکیازِ بہٕ چھُس نہٕ بوٚڑ نفر حظ کینٛہہ۔ 3000 رۄپیہِ چھُس بہٕ اعلان کران۔ ییٚتہِ چھا کانٛہہ فرد سُہ یُس یہِ وَنہِ کہِ نہ، مولوی صٲبن اگر 3000 رۄپیہِ دِتۍ، بہٕ ترٛاوَن یہِ کٲفی زیادٕ پتھ، بہٕ دِمہٕ 5000، بہٕ دِمہٕ 10,000۔ کانٛہہ فرد چھا باسہِ وٕنکیٚنس رژھِ ہنا پیوٗنٛتاہ، نہ حظ، مےٚ گژھِ شاید کمی، مگر اللہ تعالیٰ سوٗزی تپٲرۍ ژےٚ، یپٲرۍ نہٕ ژےٚ وہمہٕ گُمانٕے ٲسی۔ مسجد شریفس کرو معاونت۔ کُس چھُ اسہِ منٛز سُہ یُس مسجد شریف کہِ خٲطرٕ یہِ وَنہِ کہِ میانہِ طرفہٕ گوٚو، أسۍ کرو 1000 پٮ۪ٹھ شروٗع، کُس وَنہِ میانہِ طرفہٕ گوٚو 1000؟ شاباش۔ کُس؟ ماشاء اللہ تبارک اللہ۔ اَسہِ چھُ پَنُن عزیٖز محترم اَکھ، یہِ چھُ 1000 رۄپیہِ دِوان، مےٚ چھُنہٕ خبر یہِ کَتہِ چھُ روزان، ییٚتی چھا روزان، اسلام آباد چھا روزان، ییٚتہِ روزان، اللہ تعالیٰ کٔرِنَس خٲر عطا۔ 1000 رۄپیہِ چھُ دِوان مسجد شریفَس، اللہ تعالیٰ کٔرِنَس کامیاب۔ بیٚیہِ کُس فرد چھُ سُہ گرمی ہٕنٛدِس موسمَس منٛز، یَتھ گرمی ہٕنٛدِس شدتَس منٛز، یُس یہِ وَنہِ کہِ بہٕ دِمہٕ مسجد شریفَس بیٚیہِ 1000، 2000، 5000، اللہ تعالیٰ کَرِ خٲر عطا۔ أسۍ تہِ کَرو دُعا، اللہ تعالیٰ ژَلرایہِ کربہٕ مُصیٖبت، بیٚیہِ کَرِ رۄب رضامندی عطا۔ بیٚیہِ کُس چھُ فرد سُہ یُس زَن مسجد شریفَس مدد کَرِ؟ انشاءاللہ اللہ تعالیٰ کَرِ تۄہہِ کامیٲبی عطا۔ کُس چھُ اَسہِ منٛز سُہ یُس یَتھ مسجد شریفَس معاونت کَرِ؟ اللہ تعالیٰ کَرِ تۄہہِ خٲرَس اندر جان۔ شاباش۔ ماشاء اللہ، ییٚتہِ تہِ وۄتھان انتظامیہ تھوٚد۔ اَسہِ چھا بیٚیہِ کانٛہہ فرد؟ اَسہِ چھا بیٚیہِ کانٛہہ فرد؟ مےٚ چھُ باسان کہِ یہِ مسجد شریف چھِ آمٕژ گرِ خٲلی۔ تی حظ؟ تُہۍ چھِو خٲلی آمٕتۍ گرِ؟ ماشاء اللہ تبارک۔ 1000 رۄپیہِ، ماشاء اللہ، بیٛاکھ فرد۔ اللہ تعالیٰ کَرِ کامیاب۔ یوٚتُتھ چھُ بیٛاکھ فرد، یِم تہِ چھِ اَسہِ دِوان 1000 رۄپیہِ، گٔے 3000۔ ماشاء اللہ۔ 1000 رۄپیہِ چھُ بیٛاکھ فرد دِوان، اللہ تعالیٰ کَرِ کامیاب۔ کیٛاہ حظ؟ کُس حظ چھُ؟ ماشاء اللہ، تَلہٕ حظ کھڑا گژھ، کھڑا گٔژھِو، کھڑا گٔژھِو۔ ماشاء اللہ تبارک اللہ۔ تۄہہِ کیٛاہ چھُ اسمِ شریٖف حظ؟ غلام محمد صٲب، تُہۍ چھِو ییٚتی روزان؟ رۄب کٔرنو خٲرس اندر جاے، رٕژر کٔرنو عطا رۄبِ کائنات۔ 20,000 رۄپیہِ چھِ دِوان مسجد شریفس، اللہ تعالیٰ کٔرنس کامیاب۔ ماشاء اللہ تبارک اللہ۔ بیٛاکھ فرد چھُ اَسہِ، یہِ چھُ اَسہِ دِوان 5,000 مسجد شریفس، رۄب کٔرنس قبوٗل۔ ماشاء اللہ، اَسہِ چھُ صدر صٲب یَتھ جایہِ، یہِ چھُ مسجد شریفس 10,000 رۄپیہِ دِوان۔ رۄبا، یہِ نذران کَرُکھ پننہِ دربار قبوٗل۔ رۄبا، یُس تجارت یِمن چھُ، رۄبا، تَتھ کَرُکھ برکت، یُس کاروبار یِمن، تَتھ کَرُکھ برکت۔ اور یِمو چیٖزو سۭتۍ کَرِ ضروٗر برکت، انشاء اللہ رب ذوالجلال۔ مےٚ چھُ پنُن عزیٖز، ماشاء اللہ، 2,000 رۄپیہِ۔ 10,000، ماشاء اللہ تبارک اللہ۔ بیٛاکھ فرد چھُ اَسہِ، یہِ چھُ 10,000 رۄپیہِ دِوان مسجد شریفس، اللہ تعالیٰ کَرِ کامیاب۔ 2,000۔ محمد یعقوب اِتو۔ محمد یعقوب اِتو صٲب۔ محمد اقبال صٲب، کوٗت حظ؟ 20,000، ماشاء اللہ تبارک اللہ۔ لچھ گوٚوا؟ نہ، مےٚ باسان لچھ گوٚو نہٕ وۄنۍ۔ 20,000، ماشاء اللہ، مےٚ باسان 80,000 گوٚو، لچھ رۄپیہِ گوٚو، الحمدللہ۔ اَسہِ چھُ واریاہ پونٛسہٕ درکار دوٚیمِس پورس۔ ییٚلہِ بیٚیہِ کُنہِ ساتن موقعہٕ یی، اگر بہٕ یعقوب صٲبن ترٛوونس، ییٚلہِ بیٚیہِ کُنہِ ساتن موقعہٕ یی، أسۍ کرو دوٚیمِس پورس منٛز اجتماع، انشاءاللہ۔ کروا؟ انشاءاللہ۔ بیٛاکھ فرد چھُ مےٚ پنُن عزیٖز، یہِ چھُ دِوان 3,000 رۄپیہِ، اللہ تعالیٰ کَرٮ۪س کامیاب، رۄب کَرِ یِمن خٲر عطا، انشاءاللہ۔ ماشاء اللہ، ماشاء اللہ۔ میون عزیٖز گوٚبُر، یہِ چھُ 1,000 رۄپیہِ دِوان مسجد شریٖفس، اللہ تعالیٰ کٔرنَس یہِ کامیاب، رۄب کٔرِنۍ یِمن خٲرس اندر جاے۔ 1,000 رۄپیہِ چھُ اَسہِ بیٛاکھ حٲج صٲب تہِ دِوان، اللہ تعالیٰ کٔرنَس قبوٗل، رۄب کٔرنو تۄہہِ سارنٕے عزت عطا، کامیٲبی کٔرنو عطا۔ بیٚیہِ تہِ اگر کٲنٛسہِ فردس ناو وننہٕ ورٲیی مسجد شریٖفس معاونت کرٕنۍ آسہِ، اکاؤنٹ نمبر چھُ دِتھ یتھ، دِتھ چھِ حظ؟ اکاؤنٹ نمبر چھُ موجوٗد یتھ مسجد شریٖفس منٛز، اکاؤنٹس منٛز ترٛٲیزیو، اللہ تعالیٰ کَرِ کامیاب۔ وۄنۍ ییٚمِس یوٗتاہ طاقت چھُ، سُہ ترٛایہِ یتھ منٛز، رۄب کٔرِو خٲرس اندر جاے۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے عزت عطا، رۄب کٔرِنو سارنٕے کامیاب و کامران، رۄب کٔرِن یتھ سٲرسٕے مجمس حفاظت۔ یِم تہِ یتھ مجمس منٛز موجوٗد، اللہ تعالیٰ کٔرِن یِمن رٕژر عطا، خٲر کٔرنکھ عطا رۄبِ کائنات۔ آز چھِ بچن اندر دود پھٔہلیومُت، یتھ ناو چھُ پیومُت I flu. پروردگارا، یِمن بچن سُہ دود لاریومُت، رۄبا تِمن کر شفا۔ رۄبا، گرن منٛز چھِ واریاہ تِم بچہِ بیمار، تِمن کر شفا۔ ہسپتالن اندر چھِ بیمار، رۄبا تِمن کر شفا۔ بچن منٛز بیمار، رۄبا تِمن کر شفا۔ باقی افراد تہِ چھِ مسجد شریٖفس رقم دِوان، پونٛسہٕ دِوان، اللہ تعالیٰ کر یِمن تہِ خٲرس اندر جاے۔ أسۍ کرو اجتماع اختتام انشاءاللہ۔ الطاف صٲب وۄتھن، یِمن کیٛاہ آسہِ امہِ پتن بیٚیہِ اکھ زٕ کلمات ونٕنۍ، اور امہِ پتن کرو أسۍ صف، أسۍ پرو نماز۔ نماز پروا کِنہٕ نماز پرنہٕ ورٲے نیرو؟ نماز پروا انشاءاللہ۔ اسہِ گوٚو لیٹ، کٲفی لیٹ گوٚو، مگر وۄنۍ کرو یِم 5 منٹ برداشت۔ اللہ تعالیٰ کٔرِو تۄہہِ عزت عطا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔